زورٕ چھُ فریم کران خراب۔ چھِ شور۔ لاگن آواز وٕچھو۔ مصطفى محمد۔ وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. یِم ایام، یِم شب و روز، مخصوصاً یِم عزادٲری ہٕنٛدۍ یِم ایام یِم أسۍ گُزاران چھِ، یہِ مصیبت سید الشہداء علیہ الصلوۃ والسلام پران، بوزان، تہٕ اتھ مصیبتس پٮ۪ٹھ غمگیٖن گژھان، عزادٲری کران، امہِ اُمیدٕ سان کہِ انشاءاللہ خداوندِ متعال کرِ اسہِ بہتریٖن عزادارن منٛز شٲمِل۔ دوٚیمہِ کہِ پگاہ تتھ دُنیاہس منٛز کرِ شفاعت امام حسین اسہِ سارنٕے شٲمِل حال۔ یِم ایام چھِ أسۍ بعنوانِ عبادت کران۔ اما اکھ خصوصیت یۄس یِمن شب و روزن چھِ، سۄ خصوصیت چھِ یہِ کہِ یِم چھِ أکِس اُمتس تحرک دِوان، یِم چھِ أکِس اُمتس فکری، عملی حرکت دِوان، تہٕ یۄس حرکت بٲعث بنان چھِ کہِ یہِ اُمت گژھِ تبدیل أکِس بہتریٖن حالتس منٛز۔ ییٚمہِ ساتہٕ أسۍ یہِ واقعہ کربلا بوزان چھِ یا اتھ پٮ۪ٹھ مطالعہ کران چھِ یا غور و فکر کران چھِ، سانٮ۪ن ذہنن منٛز چھُ گۄڈٕنیتھٕے یِوان کہِ یہِ سید الشہداء سلام اللہ علیہ، یِم اکھ بوٚڑ اکھ قدم تُلان چھِ، یِم تتھ زمانس منٛز باقین نسبت اکھ مختلف کار انجام دِوان چھِ، اتھ معاشرس کیٛاہ اوس گوٚمُت کہِ امام حسین علیہ الصلوۃ والسلام درٛاے یہِ بٔڑ کٲم کرنہٕ خٲطرٕ۔ دوٚیِم چیٖز کہِ یہِ سید الشہداء سُنٛد قدم، یہِ امام حسینُن اکھ عظیٖم کٲم، آیا یہِ چھا سرمشق باقین ملتن خٲطرٕ کِنہٕ نہ، یہِ چھُ کٲفی، أسۍ کرو یہِ یاد، چوٗنٛکہِ فرزندِ رسول خدا صلی اللہ علیہ وآلہ وسلمن چھِ یہِ انجام دِژمٕژ، تہٕ بعنوانِ یاد کرون أسۍ یہِ یاد۔ تہٕ نہ گژھِ سانہِ زندگی منٛز یُتھ کانٛہہ مسئلے یی اَسہِ پیش، تہٕ نہ چھُ اَسہِ کُنہِ جایہِ امام حسینٕنۍ عملٕے کُنہِ جایہِ ضروٗرت کہِ اَسہِ چھُ ضروٗری ژھانٛڈُن کہِ أسۍ ہسا گٔے أکِس مُشکِلس منٛز مُبتلا، اَمہِ مُشکِل منٛز گوٚژھ اَسہِ کَڑن وول آسُن۔ تہٕ یہِ مُشکِل چھُ بالکل تیُتھُے، یُتھ مُشکِل پیش آو سید الشہداء علیہ السلام۔ تہٕ أسۍ ییٚلہِ اَتھ کربلٕچ کِتابہِ مُطالعہ کران چھِ، اَسہِ چھِ مُختٔلِف گوشہٕ یہِ کربلٕچ کِتاب برونٛٹھ کَنہِ ترٛاوان کہِ کم حالات و واقعات بنے، کم چیٖز گٔے، کم تغیٖر و تبدیٖلی گٔے، کِتھ کٔنۍ بدلے لُکھ۔ تہٕ یہِ بدلنُک یُس یہِ اکھ سفرا اوس، یہِ کتہِ پٮ۪ٹھ گوٚو شروٗع؟ ییٚمِس کربلا ضروٗرت آسہِ پننہِ زندگی منٛز، سُہ چھُ یِمن چیٖزن پٮ۪ٹھ زیادٕ غور و فکر کران، بجایہِ کہِ تِم چیٖز پٮ۪ٹھ بیٚیہِ سونٛچنہٕ کہِ یِم تٔمِس پوٗرٕ زندگی بکار لگن نہٕ کِہیٖنۍ۔ بلکہِ أسۍ ہٮ۪کو یہِ ؤنِتھ کہِ یِمن چیٖزن پٮ۪ٹھ غور و فکر پزِ اَسہِ کرٕنۍ، تہٕ یتھ پٮ۪ٹھ أسۍ غور و فکر کران چھِ، تِم چھِ تَمِکۍ ماحصل، نتیٖجہٕ۔ اگر أسۍ گۄڈٕنیُک چیٖز سمجھو، ہُم ہٮ۪کو أسۍ بہتریٖن پٲٹھۍ پتہٕ پانس سمجھٲیِتھ۔ مےٚ چھُ پننہِ جایہِ باسان، یہِ اَسہِ اساتیٖزن نِش ہیوٚچھمُت چھُ، سُہ چھُ یہِ کہِ ضروٗرت چھِ وٕنکیٚس خصوٗصاً اُمتِ مسلمس کہِ تِم حقیٖقتاً رٹن تِم کلاس کربلُک، درسِ سید الشہداء پرن، تِمن ترِ فکرِ یتھ دُنیاہس منٛز لسُن بسُن کِتھ کٔنۍ چھُ۔ أسۍ چھِ اکھ کُلی طور چیٖز اکھ وَنان کہِ یِم ہسا انبیاء خداوندِ متعالن سوٗزۍ، یِم ہسا سوٗزۍ تٔمۍ اصلاح کرنہٕ۔ یِم تہِ انبیاء آے، یِمن چھُ اکھ بوٚڑ اکھ مقصد اکھ، سُہ کیٛاہ چھُ؟ اصلاح کرُن یتھ زٔمیٖنہِ پٮ۪ٹھ۔ روایت چھِ از امام باقر علیہ الصلوۃ والسلام، تِم چھِ فرماوان کہِ ان الارض کانت فاسدۃ، یۄس یہِ زٔمیٖن ٲس، یہِ ٲس فساد سۭتۍ بٔرِتھ، یہِ ٲس خراب گٔمٕژ۔ تہٕ خداوندِ متعالن ہسا کٔر یہِ اصلاح کوٚرنس، فاصلحہا، یہِ کٔرٕن ٹھیٖک کٔمۍ؟ اللہ خداین۔ کِتھ کٔنۍ؟ بنبی، تٔمۍ سوٗز یور پیغمبر، تٔمۍ سوٗز یور پیغمبر۔ اکھ آیہِ قرآن چھِ، اگر تۄہہِ پوٚرمُت آسیو، کان الناس امۃ واحدہ، لُکھ ہسا ٲسۍ اَکٲے اُمت۔ یُس تہِ خداوندِ متعالن یہِ خلقت بنٲومٕژ چھِ، یہِ ہسا ٲس امۃ واحدہ، یِم ٲسۍ اَکٲے۔ یعنی یِمن منٛز ٲسۍ نہٕ طبقہٕ بندی، یِمن منٛز ٲس نہٕ مذہبس منٛز کانٛہہ اختلاف، یِمن منٛز ٲس نہٕ ضروٗرتن منٛز کانٛہہ اختلاف، یِم ٲسۍ اَکٲے۔ فبعث اللہ النبیین، پتہٕ سا کٔرۍ مبعوث خداین نبی۔ تِمن نبیَن کیٛاہ کٲم تھٲوٕکھ؟ تِم چھِ مبشرین، بیٚیہِ چھِ منذرین۔ تِم چھِ بشارت دِوان، بیٚیہِ چھِ بیٖم دِوان، بیٚیہِ چھِ کھۄژناوان۔ تہٕ یِمن نبیَن سۭتۍ کیٛاہ کوٚرُن؟ یِمن سۭتۍ سوٗزُن اکھ کِتاب۔ تَمہِ کِتابہِ سۭتۍ کیٛاہ کوٚر تِمو؟ تِمو کوٚر یِمن اختلاف یِم پانہٕ ؤنۍ اوس، سُہ کوٚرُکھ دوٗر۔ یُس یِمن پانہٕ ؤنۍ اختلاف اوس گوٚمُت، سُہ کوٚرُکھ دوٗر۔ یِم مُفسرین چھِ اَتھ منٛز وَنان کہِ بعضی چھِ حالات، رِوایتہٕ چھِ از امیر المومنین علیہ الصلوۃ والسلام، از امام صادق علیہ الصلوۃ والسلام، کہِ یہِ یُس یہِ خداوندِ متعال ییٚمہِ زمانُک ذکر کران چھُ، یہِ ہسا چھُ قبل از نوح، جناب نوح علیہ السلام نہِ برونٛٹھ ہسا ٲسۍ سٲری ہِہی۔ پتہٕ ہسا گوٚو اختلاف پٲدٕ۔ تہٕ یہِ ہسا چھُ خۄداوندِ مُتعال تَمچی ذکر کران۔ کیٛاہ تام گوٚو یَتھ دُنیاہَس منٛز کہِ لُکھ یِم ییٚتہِ دُنیاہَس منٛز روزان ٲسۍ، یۄس اُمت ییٚتہِ ٲس، یۄس بشریت ٲس، تَتھ منٛز یُس طریٖقہٕ اوس، تِم ڈٔلۍ تَمہِ طریٖقہٕ۔ یِتھ کٔنۍ ہٮ۪کو أسۍ ؤنِتھ، یِتھ کٔنۍ تِم زندگی کران ٲسۍ، زندگی ہٕنٛدۍ مُختٔلِف شعبن منٛز یِتھ کٔنۍ تِم کٲم کران ٲسۍ، تِم ڈٔلۍ، تِم ڈٔلۍ، تِمن منٛز آو فساد۔ تہٕ یتھ فسادس اصلاح کرنہٕ کُس آو؟ پیغمبر۔ از نوحو تا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یِم سوٗزِکھ اور اصلاح کرنہٕ۔ أسۍ اگر پننِس رسول صلی اللہ علیہ وآلہ وسلم سٕنٛز تاریخ تہِ وٕچھو، پیغمبرن اکھ بٔڑ اکھ کٲم یۄس بعد از مبعوث گژھُن، ییٚمہِ ساتہٕ گۄڈٕنیُک وحی رسول اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ نٲزِل گوٚو، ساروی کھۄتہٕ بوٚڑ مُشکِل تہٕ ساروی کھۄتہٕ بٔڑ کٲم سُہ مُشکِل دوٗر کرنہٕ خٲطرٕ یُس پیغمبرس اوس، سُہ اوس یِہوٚے اصلاح۔ چوٗنٛکہِ فساد اوس گوٚمُت، یعنی لُکن ہٕنٛز زندگی یۄس ٲس، سۄ ٲس اصلہِ وتہِ نِش ڈٔلمٕژ۔ کُنہِ ساتہٕ چھُ یہِ فساد آسان ژوٗرِ، یعنی یہِ چھُنہٕ اَتھِ یِوان کِہیٖنۍ، مخفی چھُ آسان۔ تہٕ یہِ چھُنہٕ یِوان سارنٕے تہِ اَتھِ تہِ کِہیٖنۍ، تہٕ سٲری چھِنہٕ اَتھ پٮ۪ٹھ نگران تہِ گژھان کینٛہہ، ییٚلہِ نہٕ اَتھے آو۔ مُمکِن چھُ یُس یہِ مخفی فساد آسہِ، یہِ ہیٚکہِ فسادِ فردی ٲسِتھ۔ چوٗنٛکہِ یہِ أکِس اکھ فرد چھُ فٲسِد گوٚمُت یا یہِ اکھ گرٕ چھُ فٲسِد گوٚمُت، مگر یِمو چھُ یہِ فساد تھوٚومُت پننِسٕے ژور دیوٲری منٛز، یِم چھِنہٕ نٮ۪بر یہِ کڑان کِہیٖنۍ۔ نتیٖجتاً زیادٕ اثر چھُنہٕ اجتماعس پٮ۪ٹھ پٮ۪وان، بے اثر تہِ روزِ نہٕ کینٛہہ، مگر زیادٕ اثر چھُنہٕ اجتماعس پٮ۪ٹھ پٮ۪وان کِہیٖنۍ۔ یہِ چھُ اکھ فسادُک، یہِ چھُ مخفی آسان۔ کُنہِ ساتہٕ چھُ نہ، فساد چھُ علنی گژھان۔ یہِ فساد چھُ کُنہِ ساتہٕ تیوٗت بڑان کہِ پرٛٮ۪تھ اکھاہ چھُ اتھ فسادس وٕچھان، پرٛٮ۪تھ اکھاہ چھُ وٕچھان۔ اتہِ منٛز چھُ اکھ وظیفہٕ بنان تِمن افرادن، یِم صاحبِ فہم آسان، یِم صاحبِ دیٖن آسان، تِمن چھُ اصلاحس منٛز قدم آسان تُلُن۔ پیغمبر آے، پیغمبرس ٲس آے، "اقرأ باسم ربک الذی خلق"۔ ییٚلہِ یہِ آیہِ شریفہ رٔٹِتھ پیغمبر مکس منٛز وٲتۍ، تِمن اوس بالکل روشن برونٛٹھ کنہِ یۄس تِمن جماعت چھِ، یِمن چھِ اخلٲقی فساد، یِمن چھِ فکری فساد، یِمن چھِ مذہبی فساد، یِمن چھِ اقتصٲدی فساد، یِمن چھِ سیٲسی فساد۔ یِم سٲری چیٖز چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلم مشاہدٕ کران۔ تہٕ گۄڈٕنیُک قدم یُس تِمو تُل، سُہ تُل یِہوٚے فساد کرُن ٹھیٖک۔ گرچہِ کہِ یہِ چھُ اکھ بوٚڑ اکھ موضوع اکھ کہِ بالاخرے فساد کیٛاہ گوٚو، فساد کِتھ کٔنۍ چھُ وۄتھان، تہٕ قرآن تہٕ رٮ۪وایت کِتھ کٔنۍ چھِ فسادس مُتعلق کتھ کران۔ تھوڑا بہت، چوٗنٛکہِ وٕنکہِ یُس دُنیا چھُ تہٕ خصوٗصاً یتھ جایہِ أسۍ روزان چھِ، ییٚتہِ چھُ فساد تہٕ فساد تُلنٕچ چھِ بڑٕ کوٗشِش یِوان کرنہٕ مُختٔلِف طریٖقٕکۍ، یعنی تُہۍ ہیٚکِو نہٕ ؤنِتھ اَکوے فساد، مُختٔلِف طریٖقٕکۍ فساد۔ حتیٰ بعضی تِم فساد چھِ کہِ اگر فرد دُنیاہَس منٛز روزن نہٕ، مگر سُہ فساد روزِ جٲری، سُہ چھُ دۄہ کھۄتہٕ دۄہ کلہٕ کڑان تہٕ برونٛٹھ کُن پکان۔ اکھ مُفسِدن ہٕنٛز اکھ پہچان چھِ، یِتھ کٔنۍ قرآن تہِ چھُ، تاریخ تہِ چھِ اَسہِ وَنان کہِ یُس ہسا فساد کران چھُ، یہِ ہسا چھُنہٕ خۄداوندِ مُتعال سٕنٛدٮ۪ن نظرن منٛز جان نفر کِہیٖنۍ۔ مگر کُنہِ جایہِ چھُ پوینٹ آوُٹ گژھان کانٛہہ۔ پیغمبر سٕنٛدِ وقتہٕ اوس اکھ طبقہٕ اکھ، مُنافق ٲسۍ تِمن وَنان۔ تِم ٲسۍ ظٲہِرن پیغمبرس سۭتۍ، مگر پانہٕ ٲسۍ تِم فٲسِد۔ قرآن چھُ یِمن یِتھ کٔنۍ بیان کران کہِ ییٚلہِ ہسا یِمن أسۍ وَنان چھِ فساد مہٕ کٔرِو، یعنی یِہٕنٛز یۄس تہِ کٲم ٲس، ظٲہِر اوسُکھ ٹھیٖک، ظٲہِر ٲسۍ مثلاً نٮ۪مازن منٛز تہِ شریٖک گژھان، رسول اکرم صلی اللہ علیہ وآلہ وسلمس أنٛدۍ أنٛدۍ بیٚہوان، ییٚلہِ پیغمبر خطبہٕ ونہِ ہا تتھ منٛز تہِ ٲسۍ شریٖک گژھان، مگر کار ٲسۍ تِتھۍ کران کہِ تمہِ سۭتۍ اوس اجتماعس منٛز فساد رونما گژھان۔ تِمن ٲسۍ ونان، "لا تفسدوا فی الارض"، تُہۍ مہٕ کٔرِو فساد کِہیٖنۍ، اتھ زٔمیٖن پٮ۪ٹھ مہٕ پھٲلٲیِو فساد کِہیٖنۍ۔ تِم ٲسۍ ونان، نہ، أسۍ نسا چھِنہٕ فساد کران کینٛہہ، بلکہِ أسۍ چھِ اصلاح کران۔ یۄس أسۍ کٲم کران چھِ، أسۍ چھِنہٕ فساد کران کینٛہہ، أسۍ ہسا چھِ اصلاح کران۔ خۄدا ونان، یِمن چھُ اکھ مُشکِل، اکھ مُنافِق، مطلب پٔٹِکیوٗلر مُنافِق، یِمن چھُ اکھ مُشکِل اکھ کہِ یِمن چھُنہٕ شعوٗر کِہیٖنۍ۔ یِمن چھُنہٕ شعوٗر کہِ یِمن چھنہٕ پتہ کم چیٖز چھِ فساد، کم چیٖز چھِ اصلاح۔ یِم چھِ پننہِ حالہٕ، یِم چھِ کران، یِم چھِنہٕ غلط ونان پانہٕ کینٛہہ کہِ أسۍ چھِ اصلاح کران، یِم چھِ ونان، یِم چھِ صحیح ونان۔ ولکن لا یشعرون۔ مگر یِمن چھُنہٕ شعوٗر، یِمن چھُنہٕ تران فِکرے کہِ أسۍ کیٛاہ چھِ کران۔ تہٕ یہِ ہسا چھُ اکھ خطرناک طبقہٕ۔ کیٛازِ یہِ چھُنہٕ اَتھِ یِوان، ابو سفیان یی اَتھِ۔ ابو سفیان اگر مثلاً مدیٖنس منٛز یی، اَتہِ کھُلایہِ دُکان، دُکانس منٛز ترٛایہِ کولڈ ڈرٛنک، کولڈ ڈرٛنکس منٛز ترٛایہِ سُہ مثلاً شراب۔ ہُہ، چوٗنٛکہِ ابو سفیان چھُ یہِ کولڈ ڈرٛنک چٮ۪نہٕ برونٛٹھ تہِ سونٛچان 10 لٹہِ لُکھ کہِ چٮ۪مہٕ وا کِنہٕ نہ۔ پتہٕ اگر کانٛہہ ونہِ ہے، اتھ بٲتلہِ منٛز نسا چھُنہٕ کولڈ ڈرٛنک، بلکہِ چھُ اتھ منٛز شراب، بجایہِ کہِ تحقیٖق کرن، تِم دپان، یہِ چھُے یُتھُے، یہِ ہیٚکہِ کٔرِتھ، یہِ ہیٚکہِ کٔرِتھ۔ مگر بیٛاکھ چھُ مثلِ عبداللہ ابن ابی۔ عبداللہ ابن ابی چھُ أنٛدرِم نفر۔ یہِ چھُ سُہ یُس استقبال کرنہِ درٛاو رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ ییٚمۍ اوٚن پیغمبر، اوٚنُن بڑٕ دعوت دیُتنس کہِ تُہۍ تھٲیِو تشریٖف میانسٕے گرس منٛز۔ یہِ چھُ ظٲہِرن ٹھیٖک نفر، أمِس چھُ پنُن ٹولہٕ، أمِس چھُ پنُن قبیٖلہٕ، یہِ چھُ اصل، یِم چھِ نٮ۪ماز تہِ پران، یِمو چھُ لا الہ تہِ پوٚرمُت، یِمو چھُ پیغمبرس نصرت کرنُک وعدٕ تہِ کوٚرمُت۔ مگر أمِس پٮ۪ٹھ زن ونہِ کانٛہہ، ہے، یہِ چھُ کران، مثلاً، فلٲنۍ کار چھُ یہِ کران، یہِ چھُ کران غلط۔ تۄہہِ چھُو 10 نفر انٕنۍ گۄڈٕ شٲہِد، کہِ تُہۍ بیٚہنٲیِو بیٚیِس کہِ یہِ چھُ نفر غلط۔ حالانکہ یِمن چھُنہٕ شعوٗر، یِم کران چھِ، سُہ چھُ فساد۔ ہو، قرآن چھُ بڑٕ اتھ پٮ۪ٹھ سُہ سنجیدگی سان کہِ مےٚ یتھ زٔمیٖن پٮ۪ٹھ اوس فساد، مےٚ سوٗزۍ پیغمبر، مےٚ کرنو یہِ فساد ٹھیٖک، مےٚ کرنو زٔمیٖن اصلاح، ولا تفسدوا، وۄنۍ مہٕ کٔرِو تُہۍ بیٚیہِ فساد کینٛہہ، فی الارض بعد اصلاحها، ییٚلہِ اَسہِ اَتھ صحیح طریٖقس منٛز کوٚر۔ قرآنس منٛز چھِ کینٛہہ، حالانکہ یِم آیہِ پٔرۍزیو تُہۍ پانَے انشاءاللہ، ییٚمہِ دۄہ تۄہہِ فرصت میلیو قرآن پرنٕچ، تُہۍ پٔرۍزیو یِم۔ کینٛہہ چیٖز چھِ بعنوانِ مثال قرآنس منٛز، یہِ ہسا گوٚو فساد۔ یعنی یتھ معاشرس منٛز یِم چیٖز آسن، زانُن گژھِ اتھ معاشرس منٛز چھُ فساد گوٚمُت۔ اکھ چھُ تتھ منٛز، اگر ہسا امام المسلمین آسہِ، مثلِ رسول اکرم صلی اللہ علیہ وسلم، مثلِ مثلاً امیر المؤمنین علیہ الصلوۃ والسلام، یا یِمن اتھِ حقیقی جبری نہٕ، مثلاً یِم نہٕ کینٛہہ، بنی امیہ و بنی عباس نہٕ کینٛہہ، یِم مسلمانن امیر ٲسۍ، خلفاء و ائمہ اطہار، یِہنٛدِس سرس رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ اگر ہسا یِمن خلاف کانٛہہ خروج کرِ، یعنی یہِ یِم ونان آسن، تتھ آسہِ گژھان خلاف، زانُن ہسا گژھِ اتھ جمٲژ منٛز، اتھ اُمتس منٛز چھُ فساد۔ دوٚیِم، اسراف اگر گژھان آسہِ، چونکہ قرآنس منٛز چھُ اسراف گژھِ نہٕ کرُن کینٛہہ، حکمِ قرآن چھُ اسراف گژھِ نہٕ کرُن کینٛہہ۔ وۄنۍ اگر تُہۍ وٕچھِو، کُنہِ معاشرس منٛز ہسا چھُ اسراف گژھان، زانُن گژھِ اتھ منٛز چھُ فساد، یعنی یہِ چھنہٕ ڈنجہِ، یہِ معاشرٕ چھُنہٕ صحیح۔ مطلب چونکہ نماز ٲس نہٕ سٲری پران۔ یعنی فسادُک مطلب گوٚو نہٕ یہِ کہِ کُنہِ معاشرس منٛز آسہِ کانٛہہ غلطی تہٕ تِمو آسہِ سٲرٕے خوٗبی ترٛٲومٕژ پتہٕ پتھر۔ یا ونو أسۍ فساد ہسا گوٚو سُہ کہِ لُکھ ترٛاوَن دیٖنٕے، تیٚلہِ مۄکلیو سورُے، تیٚلہِ چھُنہٕ اتھ منٛز کینٛہہ۔ نہ، دیٖندار چھِ اصل پٲٹھۍ نماز گُزار تہِ چھِ، سٲری کامہِ چھِ کران، مگر نۄم نۄم چیٖز چھِ اتھ معاشرس منٛز یِوان اتھِ۔ فحشا آسہِ، ژوٗر آسہِ، کم فروشی آسہِ، خوب، بیٚیہِ سٕنٛدٮ۪ن حقوٗقن پٮ۪ٹھ آسن یا بیٚیہِ سٕنٛدۍ حق و حقوٗق آسن کھٮ۪وان۔ یتھ تہِ معاشرس منٛز، حالانکہ یہِ چھنہٕ کتھ گژھان تمہِ معاشرٕچ یا یُس کٲفرن ہُنٛد اجتماع چھُ، نہ، یِم مُسلمان چھِ، یِمو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یہِ پوٚرمُت چھُ تہٕ أکِس جایہِ روزان چھِ پانہٕ ؤنۍ مِلِتھ، چوٗنٛکہِ پانہٕ ؤنۍ چھِ بٲے، مؤمن چھِ، ایٖمانٕچ برادری چھےٚ، یِم چھِ أکِس علاقس منٛز روزان، یِم چھِ اکھ اجتماع کریٹ کران، اکھ سوسایٹی بناوان۔ اتھ اجتماعس منٛز چھِ سٲری چیٖز یِم أکِس مُسلمان اجتماعس منٛز آسٕنۍ گژھن۔ مگر کینٛہہ چیٖز چھِ اتھ منٛز کہِ أسۍ ہٮ۪کو یہِ ؤنِتھ کہِ یہِ چھا صالح معاشرٕ کِنہٕ یہِ چھُ فٲسد معاشرٕ۔ دھوکہٕ آسان اکھ أکِس دِوان، اکھ أکِس آسان دھوکہٕ دِوان، سحر آسان کران۔ ہو، یِم چھِ کینٛہہ مصداق، یِم واریاہو مصادیقو منٛز کینٛہہ چیٖز چھِ یِم قرآن اَسہِ برونٛٹھ کُن ترٛاوان چھُ۔ چوٗنٛکہِ ہدایت چھِ سۄ صحیح ہدایت یۄس نہٕ تۄہہِ انہِ گٔٹِس منٛز تھایو کینٛہہ۔ ہدایت چھِ سۄ کہِ یُس نہٕ تۄہہِ ہمیشہِ ؤنِو تُہۍ چھِو سٲری جنتی۔ یُس اکھاہ تۄہہِ پرٛٮ۪تھ کُنہِ کارس پٮ۪ٹھ ونیو تُہۍ گٔژھِو جنتس، زٲنۍزیو یہِ چھُنہٕ تۄہہِ ہدایت کران۔ کیازِ أسۍ چھِنہٕ سٲری معصوم، أسۍ ہٮ۪کو نہٕ ہمیشہِ پرٛٮ۪تھ کانٛہہ کٲم آسہِ نہٕ سٲنۍ صحیح سٲلِم کینٛہہ۔ اَسہِ چھُ قرآن یِوان، اَسہِ چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلم یِوان، اَسہِ چھِ ائمہ یِوان، تِم چھِ اَسہِ ہدایت کران۔ ہدایتس منٛز چھِ یِم دۄشوے چیٖز وَنان، اگر یِم چیٖز کٔرِو، یِمن سۭتۍ گٔژھِو آباد، اگر یِم چیٖز کٔرِو، یِمن سۭتۍ گٔژھِو برباد، دۄشوے چیٖز۔ پتہٕ چھُ کٲنٛسہِ دِلس لٔگۍتن یا متہٕ لٔگۍ۔ تُہۍ اگر نہج البلاغہ پٔرِو یا خطبہٕ امیر المومنین سٕنٛدۍ پٔرِو، تتہِ چھُ توبیخ، کوف کٮ۪ن لُکن توبیخی، بعضی جایَن چھِ تعریٖف تہِ، واریاہ اصل تعریٖف، واریاہ اصل تعریٖف، مگر بعضی جایَن چھِ توبیخ تہِ۔ امیر المومنینس سۭتۍ آیہِ یِم، یِمو ترٛوو سورُے کینٛہہ، یِمو مون امیر المومنین پنُن خلیفہٕ، تٔمِس کٔرٕکھ یٲری، چاہے جمل اوس، چاہے صفین اوس، چاہے نہروان اوس۔ گوٚو امیر المومنین کوٚر تِمن تعریٖف تہِ، دُعا تہِ کٔرنکھ۔ مگر بعضی خصلت آسہٕ تِمن، تِمن اوس آفت لٔجمٕژ، تِمن اوس فساد۔ تتھ پٮ۪ٹھ اوسُکھ سُہ، آسیو تۄہہِ بوٗزمُت سُہ، مثلاً زنانہ اکھ آیہِ برونٛٹھ کُن امیر المومنینس، دوٚپنس، "چٲنِس معاشرس منٛز چھِ ژوٗر گژھان، یُس ژےٚ اجتماع بنوومُت چھُے، یتھ ژٕ پٮ۪ٹھ سردار چھُکھ، تتھ منٛز چھِ ژوٗر گژھان، مےٚ نی ہے پازیب کھۄرو منٛز۔" امیر المومنین دِژ فریاد۔ بیٛاکھ زنان آیس، امیر المومنین علیہ السلام اوس ہٮ۪وان نٮ۪ماز پرٕنۍ، رُکووُن، دوٚپنس، "ژٕ کتھ چھُکھ نٮ۪ماز پران؟ ژٕ کۄس نٮ۪ماز چھُکھ پران؟ ژےٚ چھُتھ تھوٚومُت فلٲنۍ جایہِ حٲکِم، سُہ چھُے مےٚ سۭتۍ ظُلُم کران۔" امیر المومنین کوٚر تَمے ساتہٕ۔ یہِ فساد ییٚلہِ آسہِ، ضروٗری چھُ، ییٚمہِ ساتہٕ فساد ظٲہِر گژھِ، یہِ فساد چھُ رُکاوُن۔ یہِ چھُ رُکاوُن۔ یہِ چھُنہٕ وٕچھُن کہِ کوٚت تام بَڑِ، بلکہِ ییٚتنَسٕے اَتھِ یِیہِ، بہتر چھُ رُکاوُن۔ یہِ چیٖز گژھِ نہٕ ذہنَس منٛز روزُن کہِ أسۍ چھِ عزادار، أسۍ چھِ مثلاً مُسلمان، أسۍ چھِ حٲج، أسۍ چھِ زوار، ظٲہِر کِنۍ چھِ أسۍ سٲری ٹھیٖک۔ یُس کانٛہہ یَتھ خوابِ غفلتَس منٛز روزان چھُ، سُہ چھُ پَتہٕ تَمہِ ساتہٕ ہُشار گژھان، ییٚلہِ ختم کار گوٚمُت آسان۔ مثلاً، أسۍ اگر پنٛنِس معاشرَس نظر کَرو، أسۍ اگر وٕچھو کہِ اصلاً قرآنس منٛز چھِ اکھ آیہِ، یِم اسراف کران چھِ، اکھ چھُ خودِ اسراف کرُن غلط۔ اسراف نہ یِم ونان کھٮ۪نس چٮ۪نسٕے یوت منٛز، پرٛٮ۪تھ کُنہِ چیٖزس منٛز۔ بیٛاکھ آیہِ چھِ، "ولا تطعوا امر المسرفین"، اگر تۄہہِ وٕچھان چھُو کانٛہہ اسراف کرن وول چھُ، اصلاً أمِس مہ کٔرِو تُہۍ اطاعتٕے۔ چھِ دراصل کہِ تُہۍ کٔرِو یہِ ناپسنٛد، اصلاً أمۍ سٕنٛز اطاعتٕے چھَنہٕ کرٕنۍ۔ کیٛازِ یہِ چھُ اکھ، یُس اکھ نارم سوسایٹی ہُنٛد چھُ، یُس اکھ ویلیو سوسایٹی ہُنٛد، قدر یۄس سوسایٹی، یہِ چھُ تَتھ کران خلاف، یہِ چھُ سُہ درہم برہم کران، نتیٖجتاً نظم پھٕٹہِ۔ لہذا مہ کٔرِو تُہۍ أمِس سۭتۍ، أمۍ سٕنٛز یہِ مہ کٔرِو۔ أسۍ اگر پننٮ۪ن معاشرن منٛز نظر ترٛاوو، قرآن ما چھُ اَسہِ یِتھ کٔنۍ اَسہِ ما تھوٚومُت چھُ مردن خٲطرٕ؟ اگر یِمے ژور پانٛژھ چیٖز أسۍ نِمو، یِم اگر تۄہہِ پرٕنۍ آسن، سورہ مائدہ، آیت نمبر 33، محمد، آیت نمبر 22، شعراء، آیت نمبر 151، ہود 85، یوسف 73۔ یِم پٔرۍزیو تُہۍ، تَتہِ نیرِو تۄہہِ یہِ آیہِ برابر۔ یہِ ووٚن خۄدایَن کہِ اکھ اجتماع اگر ہسا فٲسد، یتھ ونو یہِ ہسا چھُ اجتماع فٲسد، امِچ نشٲنی ہسا چھِ نوٚم۔ خب، اسہِ کیٛاہ ونُن؟ پننِس اجتماعس پٮ۪ٹھ کٔرِو نظر، پننِس اجتماع، خصوصاً اسہِ، یِمو دۄن رٮ۪تن لُکن کن کٔڑۍ حسین حسین کٔرۍ کٔرۍ، یِمو نہٕ کِہیٖنۍ تھوٚو بقایا۔ یُس حسین درٛاو، انما خرجت لطلب الاصلاح فی امت جدی۔ ییٚمۍ سُنٛد شعار چھُ، بہٕ ہسا درٛاس اصلاح کرٕنۍ۔ أسۍ چھِ تٔمۍ سٕنٛزٕے مجلس کران، أسۍ چھِ تٔمۍ سُنٛدُے ذِکر کران، أسۍ چھِ تٔمۍ سٕنٛدی مجلس ہٕنٛدِ توسط دیٖن ہیٚچھان۔ اَسہِ چھُ خۄداے وَنان کہِ تُہنٛدِس اجتماعس منٛز اگر فساد گوٚو، تۄہہِ چھُو پکُن سید الشہداء سٕنٛدِ وَتہِ پٮ۪ٹھ، تۄہہِ چھُ اصلاح کرُن۔ کانٛہہ تھایہِ أچھ ؤٹِتھ، نہ، سورُے چھُ ٹھیٖک۔ اِنسان چھُ، اگر کانٛہہ شٔنٛگِتھ آسہِ، سُہ تُلُن چھُ سہل۔ اگر روتلہِ تہِ گٔژھِوُس، اَکہِ کرٛیکہِ نہٕ، دۄیہِ کرٛیکہِ نہٕ، ترٛیٚیہِ کرٛیکہِ نہٕ، لَتھ لگٲوِو، سُہ وۄتھِ تھوٚد۔ بیٛاکھ چھُ لاگان، بہٕ چھُس شٔنٛگِتھ، تٔمِس کھٲلۍتو تُہۍ بُلڈوزر پٮ۪ٹھ، تٔمِس گژھِ نہٕ کِہیٖنۍ۔ تٔمِس چھُنہٕ وۄتھُن، سُہ چھُنہٕ شٔنٛگِتھ کینٛہہ، مگر تٔمِس چھُنہٕ وۄتھنُے۔ تُہۍ تٔمِس لَتہٕ لگٲوۍتو، تُہۍ تٔمِس کینٛہہ تہِ کٔرِو، سُہ وۄتھِ نہٕ۔ کانٛہہ چھُ بِچور، نِندٕر چھَس کھٔژمٕژ، تٔمِس کٔرِو تُہۍ آلو، سُہ وۄتھِ اَکہِ نہٕ دۄیہِ آلو وۄتھِ۔ اگر أسۍ اَتھ خوابِ غفلتس منٛز چھِ کہِ نسا سون معاشرٕ چھُ ٹھیٖک، اَسہِ چھُنہٕ کٕہٕنۍ چیٖزٕچ ضوٚرَتھ، یہِ چھُ تِژھٕے ہِش مِثال کہِ یِمو چھُ لوگمُت شۄنٛگُن، یِم چھِنہٕ شٔنٛگِتھ کِہیٖنۍ۔ اگر یِمے یِتھ کٔنۍ یہِ عرض کوٚر، مثلاً باقین ہٕنٛدٮ۪ن حقوٗقن پٮ۪ٹھ اَتھٕ ترٛاوُن چھُنہ سٲنِس معاشرس منٛز، بے حیٲیی چھَنہ سٲنِس معاشرس منٛز، ژوٗر چھَنہ سٲنِس معاشرس منٛز، دھوکہٕ دیُن اکھ أکِس چھَنہ سٲنِس معاشرس منٛز۔ خب، اگر یِم چیٖز چھِ، تیٚلہِ کیٛاہ چھُ سون معاشرٕ؟ یہِ چھُ فٲسِد۔ اصلاح کٔمِس چھُ کَرُن؟ اگر نہٕ فساد رُکاوو، فساد چھُ بڑان، فساد چھُنہٕ کم گژھان کِہیٖنۍ، فساد چھُ بڑان۔ اگر نہٕ اتھ اصلاح کرو، اگر نہٕ یہِ رُکاوو، فساد بڑِ۔ اگر أسۍ دپو، وۄنۍ سا وۄنۍ نیٖرِن فی الحال 5 ؤری، 5 وٕہٕرۍ گژھِ، 5 ؤرین آسہِ خرٲب کٲری زیادٕ گٔمٕژ۔ اگر اوٚتام 10% آسہِ، پتہٕ آسہِ گٔمٕژ 40%۔ ییٚلہِ نہٕ 10% رُکٲیِتھ ہیٚژ، تَمہِ ساتہٕ کیٛاہ؟ یِم چھِ بالکل تِم چیٖز یِم پرٛٮ۪تھ أکِس معاشرَس منٛز أسۍ ہٮ۪کو وٕچھِتھ کہِ آیا یہِ چھا نِشٲنی کِنہٕ نہ۔ امیر المومنین علیہ الصلوۃ والسلام أکِس رِوایتہِ منٛز فرماوان کہِ کینٛہہ نفر اگر ہسا فٲسِد گژھن، کینٛہہ طبقہٕ اگر فٲسِد گژھن، اجتماع چھُ فٲسِد گژھان پانے۔ پتہٕ چھو نہٕ تۄہہِ چھان دٔسِل لاگنٕچ ضروٗرت کِہیٖنۍ۔ عام لُکن ہُنٛد فساد، یہِ عام لُکھ فسادس منٛز پھسان چھِ، تتھ ہسا چھِ نۄم کینٛہہ طبقہٕ آسان، کینٛہہ نفر آسان ذمہٕ دار، کیٛازِ یِہُنٛد اثر چھُ آسان تتھ معاشرس پٮ۪ٹھ زیادٕ۔ تہٕ امیر المومنین چھُ یِمن پانٛژھ قٕسم کران۔ اگر یِم فٲسِد گٔے، پوٗرٕ معاشرٕ چھُ فٲسِد گژھان۔ اکھ عٲلِم، پٔرمٕتۍ لیکھمٕتۍ، دانشمند۔ خوب، ییٚلہِ یِم فٲسِد گژھن، یہِ مٲنۍتو تُہۍ، یِہُنٛد فٲسِد گژھُن گوٚو ناگ فٲسِد گژھُن۔ ییٚتہِ پٮ۪ٹھ تُہۍ آب رٔٹِو نا، کُنہِ جایہِ چھُ ناگ، پتہٕ چھِ کڑان أسۍ بُتھِ پایپہٕ، چھُ واتان سانٮ۪ن گرن۔ یہِ چھُ صاف آب، کۭتِس کالس؟ ییٖتِس کالس ناگ صاف چھُ۔ ییٚمہِ ساتہٕ ناگ فٲسِد گوٚو، پتہٕ چلہِ نہٕ کِہیٖنۍ۔ مُمکِن چھُ تَتہِ نَس آسہِ ژھۄٹہٕ رَژھِ ہنا، مُمکِن چھُ مثلاً تَتہِ نَس کھسہِ سُہ، ییٚلہِ ناگ پھٹان چھُ، اَتھ کھالہِ سُہ سٮ۪کھ۔ یوٗتاہ یہِ پَکہِ برونٛٹھ کُن، تیوٗتاہ روزِ یہِ صاف۔ مگر ییٚلہِ یہِ ہیٚرے موٚکُر گوٚو، یُس یہِ پوٚرمُت لیوٚکھمُت عٲلِم، فٲضِل، دانشمند، یہِ کیٛاہ چھُ؟ یہِ چھُ مغز اَکہِ معاشرُک۔ ییٚلہِ مغزٕے خراب گٔے، بۄنہٕ مۄکلیو سورُے۔ ییٚلہِ ہیٚرِم طبقہٕ خراب گوٚو، مۄکلیو۔ أمِس چھُ فسادِ فکری یِوان، أمِس چھُ فساد علمی یِوان۔ أمِس چھَنہٕ تشخیٖص صحیح گژھان کُنہِ تہِ طریٖقہٕ۔ حالانکہ اَمِکۍ وجوٗہات چھِ واریاہ، ییٚمہِ طریٖقہٕ تٔمِس یی، یہِ چھُ فٲسِد گژھان۔ أمۍ سٕنٛدِ اثرٕ سۭتۍ چھِ یِم تمام سوسایٹی تہِ فٲسِد گژھان۔ اکھ عٲلِم، عٲلِم طبقہٕ، یہِ نہٕ فقط یِم دستار وٲلۍ کینٛہہ، عٲلِم طبقہٕ، پٔرمٕتۍ لیکھمٕتۍ، یَتھ منٛز تُہۍ سٲری ہیٚکوُکھ، بقولِ مقام معظم رہبری حفظہ اللہ، یِمن تران آسہِ فِکرِ جان کیٛاہ گوٚو تہٕ خراب کیٛاہ۔ وۄنۍ چھِ أسۍ آزٕ اَتھ چھِ أسۍ دَپان، یِم ہسا ڈگری ہولڈر چھِ۔ ہو، أسۍ دِمو دیٖنی تعلیٖم وٲلۍ تہِ تہٕ مروجہ تعلیٖم وٲلۍ تہِ۔ ییٚمہِ ساتہٕ سا یہِ طبقہٕ فٲسِد گوٚو، بقولِ امیر المومنین علیہ الصلوۃ والسلام، تمام لُکھ چھِ گژھان فٲسِد۔ دوٚیِم، زٲہِد، یِمن ہُنٛد خصوٗصیت یہِ چھِ کہِ یِمن چھُنہٕ لگاو دُنیاہَس سۭتۍ، یِمن دِن دُنیا، یِمن چھَنہٕ کانٛہہ خوشیہ تیٖژاہ گژھان، یِمن نِن دُنیا، یِمن چھَنہٕ فرق پٮ۪وان کِہیٖنۍ۔ ییٚمہِ دۄہ یِم فٲسِد گژھن، ییٚمہِ دۄہ یِمن بنہِ دُنیا ہم غم، ییٚمہِ دۄہ یِمن مثلاً رۄپیہِ لچھ نۄقصان گژھِ تہٕ بس بیہن تہٕ دِن فریاد، ہارٹس پٮ۪ٹھ پیٚیَکھ اثر۔ ییٚمہِ دۄہ یہِ طبقہٕ دُنیا بُز گژھِ تہٕ أمِس منٛز یی حُب دُنیا، زانُن گژھِ باقٕے مۄکلے سٲری۔ یِم چھِنہٕ سٲری آسان، یہِ چھُ خاص طبقہٕ آسان۔ تہٕ یِم عام چھِ، یِم چھِ یِمن کُن نظر کٔرِتھ پتہٕ پننِس دیٖنس پٮ۪ٹھ عمل کران۔ بزنس مین، دُکاندار، کارٕبٲرۍ، بقول امیر المومنین علیہ السلام، ییٚلہِ یِم فٲسِد گژھن، زٲنۍزیو معاشرٕ گژھِ فٲسِد۔ أمِس چھُ کِلوٗ دیُن، یہِ چھُ مثلاً 2 گرام، 3 گرام تھاوان کم، اَمہِ سۭتۍ چھُ بروسہٕ مۄکلان۔ یہِ چھُ رۄپیہِ ہُنٛد چیٖز کٕنان 10 رۄپیَن، معاشرٕ چھُ ختم گژھان، حرام چھُ اَژان، بالآخرہ أمۍ سٕنٛزٕے پونٛسہٕ چھِ پھیران سٲرسٕے۔ یہِ چھُ سُہ طریٖقہٕ کار کران کہِ ییٚمہِ سۭتۍ حرام رۄپَے اَژان اَندَر چھِ۔ یہِ چھُ بزنس ہُنٛد نظمٕے پھٕٹراوان۔ ییٚمہِ دۄہ یہِ فٲسِد گژھِ، زانُن گژھِ پوٗرٕ معاشرٕ گژھِ فٲسِد۔ مُجٲہِد، یِم جہاد چھِ کران پننہِ خٲطرٕ نہٕ، باقین خٲطرٕ، یِم مٲدانس منٛز گژھان چھِ۔ مُجٲہِد چھُ، اگر مُلک بچاوُن آسٮ۪س، سُہ چھُ پنُن پان چھیٚپہِ دِوان، لُکن چھُ امنیت فراہم کران۔ اکھ مُجٲہِد چھُ علم حٲصِل کران، تحصیٖل علمس منٛز چھُ جہاد کران، ریسرچ چھُ کران، تفکر چھُ کران، علمی مسٲیِل چھُ حل کران، پنُن آرام چھُ ترٛاوان، پنٕنۍ بہتریٖن دۄہ یِم تٔمِس چھِ، یتھ منٛز سُہ عٲش و عشرت ہیٚکہِ کٔرِتھ، سُہ چھُ سُہ ترٛاوان۔ سُہ چھُ رٹان لایبریری، سُہ چھُ رٹان لیبارٹری، سُہ چھُ بیٚہوان کُٹھِس منٛز، سُہ چھُ آسان پران۔ کیٛاہ سا یتھ قومس چھُ علمی لحاظہٕ اکھ مُشکِل اکھ، بہٕ کرٕ سُہ دوٗر۔ ییٚمہِ دۄہ یہِ فٲسِد گژھِ کہِ بہٕ ہسا کرٕ ریسرچ امہِ خٲطرٕ کہِ مےٚ گٔژھ نوکری بنٕنۍ 2 لچھن رۄپین ہٕنٛز، ییٚمہِ دۄہ مُجٲہِد جہاد کرنہِ نیرِ امہِ خٲطرٕ کہِ مےٚ ہسا چھِ پونٛسہٕ رٹٕنۍ، میٲنۍ فیملی گٔژھ روزٕنۍ سیکیور، یہِ چھُ پننیو مقٲصدو نِش گژھان دوٗر، زٲنۍزیو سورُے مۄکلیو۔ تہٕ ٲخری لیڈر، یِمن اتھِ لاکم چھِ، ییٚمہِ دۄہ تِم فٲسِد گژھن، تَمہِ دۄہ مۄکلیو کار۔ تہٕ ساروی کھۄتہٕ بوٚڑ مُشکِل یُس وٕنکیٚس اِنسٲنیتس چھُ، تہٕ خصوٗصاً مُسلمانن یُس چھُ، سُہ چھُ یہِ کہِ ہیٚرِم طبقہٕ چھُ فٲسِد۔ تُہۍ مٲنِو یا نہ مٲنِو، ہیٚرِم طبقہٕ چھُ فٲسِد۔ ییٚتنَس اکھ نفر یِوان چھُ صالح، یکدم چھِ حالت بدلان، تٔرٕ چھَنہٕ لگان۔ ہیٚرِم طبقہٕ چھُ وَنان، بٔنِم طبقہٕ چھُ فٲسِد، بٔنِم طبقہٕ چھُ فٲسِد، لذا ہسا چھُ، أسۍ چھِنہٕ ترقی کران، أسۍ چھِنہٕ معنویتس منٛز برونٛٹھ کُن پکان، أسۍ ہسا چھِ مُصیبتن منٛز مُبتلا گژھان، أسۍ چھِ ناگہٲنی بلاین، بٮ۪مارٮ۪ن منٛز مُبتلا گژھان، چوٗنٛکہِ لُکھ ہسا چھِ فٲسِد۔ امیر المومنین چھُ وَنان، نہ، گۄڈٕ وٕچھُکھ لُکھ کِتھ کٔنۍ گٔے فٲسِد۔ مسلہٕ چھُ یہِ، لُکھ چھِ العوام کالانعام، یِمن چھُنہٕ کِہیٖنۍ، یِم یپٲرۍ تُہۍ پکنٲوُکھ، یِم چھِ تپٲری پکان۔ بہٕ چھُس دستار لٲگِتھ، عبا قبا لٲگِتھ، یِمن چھُ پتہ یہِ بہٕ وَنہٕ، یہِ چھُ عینِ دیٖن یُس رسول اکرم صلی اللہ علیہ وآلہ وسلمن فرمومُت، یہِ بہٕ یِمن وَنہٕ، یِم کرن تی۔ یِم مانن سُہ عینِ دیٖن، مانن سُہ عینِ دیٖن۔ خب، ییٚمہِ ساتہٕ بہٕ فٲسِد گژھٕ، یِہُنٛد دیٖن مۄکلیو پانہٕ۔ ییٚلہِ فساد بڑان چھُ تہٕ ییٚلہِ نہٕ مُصلح وۄتھان چھِ، اصلاح کرن وٲلۍ، تِمن چھنہٕ فکر گژھان، پتہٕ چھِ ناگہٲنی بلاے خۄداے تراوان قومس۔ کینٛژن منٛز چھِ أسۍ مُبتلا گٔمٕتۍ، اگر نہٕ ؤتھۍ کینٛژن منٛز گژھو۔ خۄداے سُنٛد سُنت چھنہٕ کٲنٛسہِ خٲطرٕ خاص کینٛہہ۔ نسا یِم چھِ مثلاً، یِم نسا چھِنہٕ مےٚ مانان خۄداے کینٛہہ، یہِ قوم۔ لذا یِم کانٛہہ بلاے، یۄس کانٛہہ مُصیٖبت چھُ، سُہ کرٕ بہٕ اتھ قومس پٮ۪ٹھ نٲزِل۔ نۄم ہسا چھِ نٮ۪ماز پران، نۄم چھِ روزٕ دَران، نۄم ہسا چھِ لا الہ الا اللہ پران۔ لذا یِم بلاے، یِم گژھن نہٕ یِمن پٮ۪ٹھ نٲزِل۔ یُتھ قانوٗن چھُنہٕ خۄدایَن کُنے بنومُت۔ کُنے چھُنہٕ بنومُت، بلکہِ قانوٗن چھُ یہِ کہِ ییٚلہِ تِم حالات بنن، چاہے سُہ قوم مُسلمان ٲسۍتن، چاہے سُہ قوم غیر مُسلمان ٲسۍتن، بلاے گژھِ ہیٚرِ نٲزِل، بلاے گژھِ ہیٚرِ نٲزِل۔ ییٚمہِ ساتہٕ فساد انفرٲدی منٛز نیٖرِتھ اجتمٲعی گژھان چھُ، حقیٖقتاً گۄڈٕنیتھ چھُ یہِ اجتمٲعی ختم گژھان، چوٗنٛکہِ فساد چھِ بٮ۪مٲرۍ اکھ۔ ییٚلہِ یہِ لگہِ، یہِ چھِ بجہِ بجہِ بونٮ۪ن پاوان۔ ییٚمہِ ساتہٕ یہِ یِوان چھُ، یہِ چھُ واریاہ چیٖز پانس سۭتۍ نِوان۔ وۄنۍ اگر یہِ اجتمٲعی گژھِ، وۄنۍ اگر یہِ اجتماعس منٛز یِیہِ، تیٚلہِ چھُ خۄدٕے حٲضِر۔ تیٚلہِ أسۍ ہٮ۪کو نہٕ سُہ رُکٲوِتھٕے۔ مثلاً اکھ فساد چھُ، حتیٰ کہِ آز چھُ تھیوری بیٛاکھ کہِ مُمکِن چھُ ملہٕ وٕچھنَس منٛز چھُ فسادٕچ اکھ تٲریٖخ، بڈگٲمِس منٛز چھِ فسادٕچ بیٛاکھ تٲریٖخ۔ آز چھِ یِتھ کٔنۍ تہِ وَنان۔ پرٛٮ۪تھ کانٛہہ چیٖز، مثلاً یُس بڈگامہِ فساد چھُ، مصداق فسادُک، یہِ نسا چھُنہٕ ضروٗری آسہِ سرینگرس منٛز تہِ۔ اَمیُک مطلب گوٚو، فساد چھُنہٕ ذٲتی کانٛہہ چیٖز کینٛہہ، یہِ چھُ أڑٮ۪ن ہُتنَس، أڑٮ۪ن ییٚتنَس۔ گوٚو، اگر ییٚتنَس، مثلاً، عریانیت، بدحجابی، برہنگی، یہِ چھُ فساد۔ کتنس؟ مُسلمانن منٛز۔ انگریزن منٛز چھُنہٕ یہِ فساد کِہیٖنۍ۔ تتہِ چھُ یہِ ترقی یافتہٕ مُلکٕچ نِشٲنی۔ تہٕ مُسلمان یِم پتھ چھِ بِچٲرۍ، تِم تہِ چھِ ژھانڈان ترقی۔ تِم چھِ اتھ تٲریٖف بدلاوان، ییٚمِکۍ یِم علماء چھِ، تِم چھِ تٲریٖف، بہٕ کِتھ کٔنۍ عرض کوٚرُم، امیر المومنین فرمایہِ، ییٚلہِ علماء فٲسِد گژھن، تِم چھِ پننہِ علمہٕ سۭتۍ فسادس خدمت کران۔ پتہٕ چھِ تِم ونان کہِ یہِ، مثلاً، یہِ بدن یُس چھُ خۄدایَن بنوومُت، یہِ چھُ نُمٲیِش خٲطرٕ بنوومُت۔ یہِ کیازِ چھُ تھاوُن ژوٗرِ؟ اتھ چھِ تِم دٔلیٖلہٕ انان، اتھ چھِ تِم لاجِک پتہٕ انان۔ أکِس اِنسان سٕنٛز کریشن چھِ یہِ کہِ سُہ سجایہِ بدن 5 سینٹی میٖٹرو کپرٕ سۭتۍ۔ یہِ چھِ تٔمۍ سٕنٛز کریشن۔ تُہۍ کیازِ چھِو وۄنۍ یہِ رُکاوان؟ أسۍ چھِ تِمن وَنان، ییٚلہِ مثلاً ییٚمِس 5 میٖٹرن پلو لگان ٲسۍ، تٔمِس اگر تۄہہِ 5 سینٹی میٖٹرن دِتو، أمِس کیٛاہ چھُپٲیِو تُہۍ؟ یہِ چھُ عریان، یہِ چھُ فساد۔ دَپان، نا، یہِ چھُ تُہُنٛد، چوٗنٛکہِ تُہۍ چھِو بیکوٲرڈ، تۄہہِ چھُو نہٕ وُنہِ نَیہِ زمانٕچ پتہ کِہیٖنۍ۔ بیٚیہِ چھُ یہِ تُہٕنٛدِس معاشرس منٛز ہیٚکہِ فساد ٲسِتھ، سٲنِس معاشرس منٛز ہیٚکہِ نہٕ فساد ٲسِتھ۔ ییٚلہِ تُہۍ سٲنِس اتھ معیارس وٲتِو، ییٚلہِ تُہۍ سانہِ جایہِ وٲتِو، تۄہہِ تہِ بدلنو یِم دقیانوسی چیٖز، یِم تۄہہِ ذہنن منٛز تھٲومٕتۍ چھِو، مثلاً فساد ہو، یِم چیٖز، غٲر اخلٲقی چیٖز، یِم بدلنو تۄہہِ۔ ییٚلہِ تُہۍ ترقی کٔرِو، ییٚلہِ تُہۍ سانہِ جایہِ وٲتِو، تُہۍ وٕچھِو تُہٕنٛزِ کورِ تہِ، تُہٕنٛدۍ لٔڑکہٕ تہِ، تُہٕنٛدۍ بُزرگ تہِ آسان یِتھَے کٔنۍ کران۔ ہو، در حالانکہ اسلامس منٛز چھُنہٕ تہِ ہن کینٛہہ۔ اسلامس منٛز چھُ فساد فساد۔ عریانیت چھِ فساد، یہِ چھُ فساد۔ چاہے یہِ ترقی یافتہٕ مُلکس منٛز ٲسۍتن، چاہے تھٲرڈ ورلڈس منٛز، یہِ چھُ فساد۔ چاہے مُسلمانن منٛز ٲسۍتن، ٲسۍتن، چاہے یہِ غٲر مُسلمانن منٛز ٲسۍتن۔ یہِ چھُ فساد۔ اما وٕنکیٚس چھُ اتھ یِوان بدلاونہٕ، حتیٰ کہ حدیث تہِ چھُ، اکھ زمانہ واتہِ واریاہن ہٕنٛز ٹرمینالجی گژھِ چینج، واریاہ ٹرمینالجی گژھِ چینج۔ مثلاً سوٗد، ربا یتھ أسۍ ونان، ربا چھُ حرام، چھا کِنہٕ نہ؟ چھا؟ آز چھِ أسۍ تقریباً اکثر علاقن منٛز چھُ کاروبار چلان رباوُک۔ ہو، یہِ تھٲیزیو یاد، ہو، یہِ تُہۍ بینک رلٲوِن اتھ سۭتۍ، بینک وغٲرٕ۔ کُنہِ ساتہٕ چھُ کانٛہہ چیٖز آسان، تتھ پٮ۪ٹھ چھُنہٕ تۄہہِ اختیار آسان، سُہ الگ تتہِ۔ زٕ مومِن چھِ پانہٕ ؤنۍ کاروبار کران، مگر کاروبار کتھ پٮ۪ٹھ چھِ کران؟ سوٗدس پٮ۪ٹھ۔ سوٗدس بدلووُکھ ٹٔرٕم۔ سوٗدُک اکھ معنی چھُ فٲیدٕ۔ دوٚپُکھ، یہِ ہسا گوٚو فٲیدٕ۔ بہٕ اگر أمِس رۄپیہِ 1,00,000 دِمہٕ دۄن رٮ۪تن، یہِ دِیہِ مےٚ دۄیہِ رٮ۪تہِ پتہٕ 2,10,000 واپس۔ یِم 10,000 کِتھۍ چھِ؟ یہِ ہسا چھُ مےٚ فٲیدٕ۔ ییٚلہِ ٹٔرٕم بدلے، حُکُم بدلیو۔ اگر یہِ سوٗد چھُ، یہِ چھُ حرام۔ اگر یہِ فٲیدٕ چھُ، یہِ کیٛاہ چھُ؟ حلال۔ تُہۍ چھِو اِنویسٹ کران کُنہِ چیٖزس منٛز، تَتہِ چھُو تُہۍ فٲیدٕ رَٹان، یہِ گوٚو حلال۔ رٮ۪واج چھِ یِتھ کٔنۍ، اکھ وقتا واتہِ، ییٚلہِ یِم ٹرمینالجی چینج گژھن، ٹرمن یی بدل معنی کڑنہٕ۔ کار آسہِ سوٗدُک، ناو یِیَس دِنہٕ فٲیدٕ۔ ناو یِیَس دِنہٕ فٲیدٕ، کار آسہِ بالکل سوٗد۔ رِشوت آسن دِوان، ناو یِیَس دِنہٕ ہدیہِ۔ یہِ چھُ قولِ امیر المومنین علیہ الصلوۃ والسلام۔ کہِ رِشوت آسن اصل پٲٹھۍ رٹان، رِشوتس پٮ۪ٹھ آسن کار کران، مگر ییٚلہِ پرٛژھنہٕ یِیَکھ تُہۍ کیٛاہ کران، دپان أسۍ چھِ رٹان گفٹ۔ یہِ چھُ گفٹ۔ مےٚ کٔر أمِس یہِ کٲم، أمۍ دیُت مےٚ یہِ گفٹ۔ ہدیہِ رٹُن چھُ، ہدیہِ وٕچھِو تُہۍ، گٔژھِو انٹرنیٹس پٮ۪ٹھ ژھٲنٛڈزیو رٮ۪وایت ہدین ہٕنٛز، تُہۍ وٕچھِو ہدیس کۭژاہ رٮ۪وایت، کوٗتاہ عظیٖم چیٖز چھُ کہِ اگر مومِن مومِنس گفٹ دی۔ ہُہ کیٛاہ اوس؟ رٮ۪وایت چھِ یِتھ کٔنۍ، از رسول اکرم صلی اللہ علیہ وآلہ وسلم، لعن اللہ الراشی، خۄداے سٕنٛز لعنت چھِ کٔمِس؟ رُشوت رٹن وٲلِس، والمرتشی، بیٚیہِ یُس رُشوت دی، والماشی بینہما، یُس رُشوت اورٕ یورٕ چھُنہ أڑۍ وَنان، دَپان چھِ، بہٕ لاگَتھ ژٕ نوکری، بہٕ گژھے افسرس، ہو، مگر ژےٚ چھی دِنۍ تٔمِس رۄپیہِ 1,00,000۔ یہِ نفر زانہِ نہٕ افسرس کِہیٖنۍ۔ یُس یہِ منٛزٕ بٲگِن چھُ، یہِ چھُ بناوان یِمن، مٔنٛزِم یور چھُ یہِ بنان۔ یہِ چھُنہٕ پانہٕ بِچارٕ، أمِس تہِ تَرِ کینٛہہ پٔرسنٹیج، مگر اَصٕل کٔمِس چھُ رَٹُن؟ دیُن کٔمِس چھُ؟ ہُمِس۔ رسول اکرم وَنان، دِنہٕ وٲلِس تہِ لعنت، رَٹَن وٲلِس تہِ لعنت، یُس منٛزٕ باگ پَکہِ تٔمِس تہِ لعنت۔ یِم چھِ سٲری جہنمس۔ وۄنۍ ییٚلہِ کٲنٛسہِ وَنان، "نہ، ژےٚ کیٛاہ چھُکھ کران؟ رُشوت چھا رَٹان؟ أسۍ ہے مُسلمان چھِ۔" أمِس درٛاے کٲم، أمۍ دیُت مےٚ گفٹ۔ امیر المومنین کر وَنان؟ فرماوان، آز برونٛٹھ 1400 ؤری، دَپان، یی گژھِ۔ رُشوت رَٹان، مگر دَپان گفٹ۔ کم شیعہ، یِم پانس آسان وَنان، أسۍ ہسا چھِ امیر المومنین سٕنٛدۍ شیعہ، مُسلمان، یِم پرٛٮ۪تھ جایہِ آسان لیکھان، قال رسول اللہ صلی اللہ علیہ وآلہ وسلم، تِمے آسان کران۔ وۄپرن ہُنٛد چھُنہٕ کانٛہہ گِلہ کینٛہہ۔ بیٛاکھ رٮ۪وایت چھِ، چوٗنٛکہِ یِم چھِ سٲنۍ تِم مسٲیِل یِم أسۍ زانان چھِ تہٕ یِم چھِ اَسہِ ترٛٲومٕتۍ شیڈوٗلِتھ۔ أسۍ چھِ بَڑٕ تھٔدۍ مسلن پٮ۪ٹھ کران وۄنۍ غور و فِکر۔ کُنہِ جایہِ چھُ فٲصلہٕ، ہو، أمِس قٲضیَس چھِ أسۍ دِوان رُشوت، یہِ فٲصلہٕ کٔرۍ زِ ژٕ میانہِ ناوٕ۔ حالانکہ سُہ چھُنہٕ رَٹان ایز اے رُشوت کینٛہہ، سُہ چھُ رَٹان ایز اے ہدیہِ۔ نفر اوس، کلاینٹ اوس واریاہ تھوٚد، مثلاً أمۍ دِژ گٲڑۍ، أکۍ دِژ مثلاً اکھ پِن، أکۍ دِژ پانٛژھ ہتِنۍ، أکۍ دِژ ہتِنۍ، یہِ ہسا دیُتُکھ مےٚ گفٹ۔ أمۍ وُچھ لۄکُٹ بچہٕ أمِس، أمۍ دیُت أمِس مثلاً سکوٗٹرا أنِتھ، سایکلا أنِتھ۔ أزِکۍ چھِنہ، آز چھِ کانٹیکٹ چھِ بنان آزٕ یِتھَے کٔنۍ۔ أزِچ ماڈرن یۄس سوسایٹی چھِ، سۄ چھِ یی وَنان، یِم چیٖز کٔرِو تُہۍ ایکسچینج، گفٹس۔ وَأَمَّا الرَّشَا فِي الْحُكْمِ، رُشوت دِنۍ قضاوتس منٛز۔ فهو الكفر۔ یہِ کیٛاہ چھُ؟ کفر۔ خۄدا چھُنہٕ، بہٕ نسا چھُس نہٕ خۄدا مانان، یہِ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ بہٕ چھُس نہٕ خۄدا مانان، یہِ کیٛاہ گوٚو؟ لا الہ الا اللہ کیٛاہ گوٚو؟ لا الہ الا اللہ گوٚو ایمان۔ بہٕ نسا چھُس نہٕ خۄداے مانان، یہِ کیٛاہ گوٚو؟ گوٚو کفر۔ یہِ چھُ کٲفِر یُس وَنہِ بہٕ چھُس نہٕ مانان۔ روایت فرماوان، نہ، یُتُے یوت نہٕ کہِ تُہۍ کٔرِو، تُہۍ ؤنِو نسا، مثلاً، خۄدا چھُنہٕ، یہِ گوٚو کفر۔ نہ، اگر رشوت تُہۍ دِیِو قضاوت خٲطرٕ، فهو الكفر بالله العظيم۔ یہِ مٲنۍ تو تُہۍ برابر زن کوٚروٕ تۄہہِ خۄدایس انکار۔ یہِ چھُ کفر۔ مسجدن ژٔٹۍ أسۍ قٲلیٖن تانۍ، وۄنۍ گٔے مۄکلے أسۍ تیٚلی۔ ٹھیٖک چھا؟ امام بارن وول طوٗفان، ؤنۍ تو تُہۍ، وۄنۍ چھِ یِمن موم جان لٲگِتھ۔ کپُر چھُنہٕ سیف وۄنۍ کِہیٖنۍ۔ ییٚتہِ کانٛہہ مِسیوٗ بانہٕ، ییٚتہِ کانٛہہ کتریوٗ بانہٕ، ییٚتہِ کانٛہہ ترٛاموٗ بانہٕ، سُہ وول یَتھ کلس، کِہیٖنۍ تھوٚو نہٕ۔ مگر یِم کار تہِ چھِ کران، اَکہِ طرفہٕ کُفر، بیٚیہِ طرفہٕ حسین۔ تٔمۍ ووٚن، بہٕ رَلہٕ نہٕ کُفرَس ہیوٗ یُس آسہِ، کُفرٕچ چھَنہٕ کَتھٕے۔ پَتہٕ پانہٕ دِل خۄش، أسۍ گژھو جنتَس۔ زٕ متضاد چیٖز۔ أسۍ چھِنہٕ مُصلح تہِ پننِس معاشرس منٛز تھاوان، فساد تہِ چھِ أسی کران۔ أسۍ چھِ دۄن رٮ۪تن أکِس تٔمِس شخصہٕ سٕنٛز ذِکر کران، ییٚمِس پٔزۍ پٲٹھۍ اگر ونو مُصلح انبیاءو پتہٕ، سُہ چھُ سید الشہداء علیہ السلام۔ یُس شہیٖد گٔژھِتھ تہِ اصلاح کران، أسۍ چھِ پننِس معاشرس منٛز تٔمۍ سٕنٛدِ ناوٕ بلڈنگ بناوان۔ أسۍ چھِ تٔمۍ سُنٛد علم تُلان، أسۍ چھِ تٔمۍ سُنٛد ناوٕ ذِکر کران تٔمۍ سُنٛد۔ مگر أتھۍ معاشرس منٛز یتھ منٛز حسین چھُ، تٔتھۍ معاشرس منٛز چھُ فساد۔ نتیجتاً چھُ امام حسینُن فٲیدٕ چھُنہٕ اَسہِ واتان کینٛہہ۔ کیازِ؟ کمزور کُس چھُنہٕ کران؟ سید الشہداء۔ سُہ آو اصلاح کرنہِ، یٲری کٔمِس چھِ أسۍ کران؟ فسادس۔ کُنُے زوٚنُے کُس روٗد؟ امام حسین۔ زینہِ کُس؟ زینہِ فساد۔ امام حسینُن اثر یُس اَسہِ پٮ۪ٹھ گوٚژھ گژھُن، سُہ چھُنہٕ گژھان کِہیٖنۍ، اصلاً چھُنہٕ گژھان کِہیٖنۍ۔ کیازِ؟ أسۍ چھِ یٲری کرن وٲلۍ فسادس۔ 30,000 نفر آیہِ برونٛٹھ کنہِ سید الشہداء۔ تِمن کُس اثر گوٚو؟ أسۍ چھِنا پننہِ جایہِ، ہے، تِمن پیوٚو خۄدایَن ژھُنکھ جہنمُک نار کوٚرنکھ، تِمو وُچھ فرزند زہرا برونٛٹھ کنہِ، پتہٕ گوٚو نہٕ تِمن کانٛہہ تہِ اثر۔ یہِ چھُ انسانس طبیعتن، یہِ چھُ بیٚیِس لاگان، پانس پٮ۪ٹھ چھس نہٕ نظرا وظرا آسان کِہیٖنۍ۔ تِمن تہِ اوس سۄے بٮ۪مٲرۍ یۄس اَسہِ چھِ۔ تِم ٲسۍ فسادس یٲری کران، امام حسین آکھ نہٕ اتھِ کِہیٖنۍ، تٔمۍ سُنٛد وجوٗد، تمِچ برکت گٔے نہٕ تِمن حٲصِل کِہیٖنۍ۔ توٚت پٮ۪ٹھ ووت کار کہِ تِمو زون بہتر چھُ مُصلحی ذبح کرُن۔ یعنی فسادٕچ یٲری وٲژ اوٚت تام کہِ بہتر چھُ اگر یہِ مُصلحی ذبح کرون، جان تہٕ بہتر چھُ تی۔ تیٖتۍ گٔے تِم فسادس یٲری کرنس منٛز۔ تی چھِ أسۍ تہِ کران۔ یِم چیٖز یِم مےٚ عرض کٔرۍ، یِم چھِ معموٗلی چیٖز، گٔژھِو کٔرِو۔ مُمکِن چھُ شاید تُہُنٛد معاشرٕ آسہِ، مگر اوور آل یا جنرلس منٛز چھُ یی چھُ۔ نماز تہِ چھُ، مسجد تہِ چھُ، امام بار تہِ چھُ، حج تہِ چھُ، اربعین تہِ چھُ، عاشورہ تہِ چھُ، زیارت امام حسین، عاشورُک دۄہ تہِ، اربعینُک دۄہ تہِ، ییٖتیٛاہ اربعین گٔے، تیٖتیٛاہن اربعینن چھِ زیارتس گژھُن۔ پتہٕ بے حیٲیی، فحشا، منکرات، ڈرگس، منشیات، تِم کتہِ؟ تِم چھِ لرِ لرِ امام حسینس۔ وۄنۍ کیٛاہ کرِ؟ یہِ کۄس کٲم ہیٚکہِ کٔرِتھ اتہِ نَس؟ رسول اکرم صلی اللہ علیہ وسلم فرماوان کہ لم تظهر الفاحشة في قوم قط حتى يعلنوا بها إلا فشا فيهم الطاعون۔ ییٚلہِ یِم فحشا منکرات کُنہِ قومس منٛز زیادٕ چھِ گژھان، تِمن چھُ خۄداے مبتلا کران مختلف قٕسمٕچن بٮ۪مارٮ۪ن منٛز۔ علنی ییٚلہِ گژھان چھِ، علنی، یعنی پرٛٮ۪تھ أکِس چھِ پتہ یتھ معاشرس منٛز چھِ فساد۔ کتھ کر، مےٚ کیٛاہ کر؟ خۄداے چھُ دپان، بہٕ سوزو تۄہہِ وۄنۍ بٮ۪مارِ۔ تتھ منٛز چھِ طاعون وۄتھان، تتھ منٛز چھِ مختلف قٕسمٕچہِ بٮ۪مارِ گژھان، کہِ تِہنٛدِس ماضیَس منٛز چھِنہٕ یِم چیٖز آسان کینٛہہ۔ أسۍ ہسا ٲسۍ قوم، اَسہِ چھُنہٕ کُنہِ جایہِ تاریٖخس منٛز وُچھمُت اَسہِ سۭتۍ چھُ یہِ حال گوٚمُت۔ سٲنۍ آبا و اجداد ٲسۍ مؤمن، تِم ٲسۍ بڑٕ اصل، کمٕے ٲسۍ کھٮ۪وان مگر جان ٲسۍ، عزت اوسُکھ، احترام اوسُکھ۔ أسۍ حظ گٔے، ہُہ کیٛازِ گٔے؟ یہِ چھِنہٕ حظ امریکہٕچ چال؟ ہُہ امریکہ کُس چھُ؟ یہِ حظ گٔے اسرائیلن، کیٛازِ تُہی؟ تُہُنٛد اَتھٕ کَتہِ؟ أسۍ چھِ ہمیشہِ پَنٕنۍ اَتھٕ تُلان، تھاوان پَتھ کُن۔ نہ، نہ، أسۍ تہِ چھِنہٕ کُنہِ جایہِ۔ پیغمبر اکرم صلی اللہ علیہ وسلم، ییٚلہِ کُنہِ معاشرس منٛز فحشا گژھِ، سُہ تہِ گژھِ علنی۔ پتہٕ کرن نہٕ تتھ پٮ۪ٹھ اورٕ کانٛہہ رِیَکٹ کِہیٖنۍ۔ خۄداے چھُ تِمن ترٛاوان مختلف قٕسمٕچہِ بٮ۪مارِ، مختلف قٕسمٕچہِ بٮ۪مارِ۔ ما ترک قوم الجہاد، کوٗشِش یِم فحشا تہٕ منکرات ختم کرنس منٛز۔ یہِ قوم اگر یہِ جہاد ترٛاوان چھُ، یہِ امر بالمعروف و نہی عن المنکر ترٛاوان چھُ، خۄداے چھُ عذاب پنُن کران تِمن پٮ۪ٹھ عام۔ عام یعنی اتھ عذابس منٛز چھِنہٕ فقط تِمے یٲتۍ یِوان ہٮ۪نہٕ یِم یِم فحشا تہٕ منکرات انجام دِوان، بلکہِ اتھ منٛز چھُ صالح بندٕ تہِ پھسان۔ الا عمهم اللہ بالعذاب۔ خۄداے یُس تہِ عذاب ترٛاوِ، سُہ چھُ ترٛاوان سٲرسٕے قومس پٮ۪ٹھ۔ کیٛازِ؟ یِمو کوٚر، تِم چھِ گۄناہ گار، یِمو وُچھ پتہٕ وَچَکھ أچھ، تِم چھِ تِہنٛدِ کھۄتہٕ بٔڑۍ گۄناہ گار۔ لہذا چھِ عذابٕکۍ مستحق یِم سٲری۔ یہِ کَمہِ ساتہٕ چھُ گژھان؟ ییٚلہِ فساد اجتمٲعی گژھِ۔ أسۍ کُس عکس العمل چھِ ہاوان ممبرن پٮ۪ٹھ، سٹیجن پٮ۪ٹھ، کلاسن منٛز؟ أسۍ چھا اویئر کران لُکن کہِ کیٛاہ دٔلیٖل چھِ گژھان؟ سانہِ کورِ کھاجکھ اوترٕ گُلمرگہِ سٹیجس۔ پگاہ چھِ تِمن أڑی پلو لٲگِتھ تہِ پکُن۔ بیٚیہِ ترٛووہکھ ذہنس منٛز کہِ تۄہہِ اوسوٕ نہٕ وُنیُک تام پلیٹ فارم میوٗلمُت کِہیٖنۍ۔ تۄہہِ اوسوٕ نہٕ کٕہٕنۍ پلیٹ فارم، ییٚتنَس تُہُنٛد ٹیلنٹ برونٛٹھ کُن پکہِ ہا۔ وۄنۍ دِتوٕ تۄہہِ اَسہِ آز پلیٹ فارم۔ کُس ٹیلنٹ پکہِ؟ عریانیتُک۔ مائیکل جیکسن کیٛاہ اوس؟ زٲنِوُن؟ سٲری چھِ منٛدچھان۔ زٲنِوُن نا؟ تٔمِس وٕچھِتھ ٲسۍ لُکھ گژھان بے ہوش۔ دوٚپ، ییٚلہِ سُہ سٹیجَس پٮ۪ٹھ کھسان اوس، پَتہٕ یہِ کورِ طبقہٕ یُس اوس، یِم ٲسۍ اکثر گژھان، یوٗت اوس تِمن تٔمِس کُن۔ تٔمۍ سٕنٛدِ سۭتۍ پوٚک امریکہ برونٛٹھ۔ تُہۍ ہیٚکِو امریکہٕچہِ ترقی منٛز اکھ مُہِم رول مائیکل جیکسن ہٲوِتھ، کہِ اگر نہٕ مائیکل جیکسن آسہِ ہا، امریکہ پکہِ ہا نہٕ برونٛٹھ۔ سُہ اوس پننِس فنس منٛز اُستاد۔ مُلک پکنووا تٔمۍ برونٛٹھ کِنہٕ مُلک پکنوو ساینٹسٹو برونٛٹھ؟ مُلک کمو پکنوو؟ تِم زانوکھٕے نہٕ أسۍ۔ یِم پردس پٔتۍ کِنۍ کٲم کران، یِم 12 گٲنٛٹہٕ، 14 گٲنٛٹہٕ سونٛچان چھِ۔ یِمن 30 ؤری، 40 ؤری، 50 ؤری گٔے ریسرچ کران۔ تِم چھِ بناوان شطرنجُک، کیٛاہ چھِ اتھ ونان، تتھ پلیٹ فارم۔ تِم چھِ ونان پیادٕ کتنس لگہِ، بادشاہ کتنس لگہِ، کویِن کتنس لگہِ۔ یِم چھِ آسان تِم۔ تِم چھِ مُلکس پکناوان۔ سُہ ٹیلنٹ چھُ ضوٚرتھ۔ تمہِ خٲطرٕ کانٛہہ پلیٹ فارم؟ وۄنۍ زن گژھو أسۍ سٲری بنو ڈانسر، بریک ڈانس کرو أسۍ، ہُہ ڈانس کرو، امہِ سۭتۍ کیٛاہ گژھِ؟ دیوانہ ہیوٗ اورٕ گژھان ٹھس ٹھس، یورٕ آسان یِم کران کلس اورٕ، امہِ سۭتۍ کیٛاہ؟ یہِ ہسا چھُ ٹیلنٹ۔ تُہنٛدۍ جوان ٲسۍ آز تام آمٕتۍ ظُلمتس منٛز تھاونہٕ، یِمن چھُ یوٗت ٹیلنٹ۔ کُس ٹیلنٹ چھُ؟ أسۍ کوکُن چھِ گژھان؟ یہِ کیٛاہ چھُ؟ أسۍ چھِ مُسلمان، تُہۍ تُلۍتو کانٛہہ تہِ مُسلمانن ہٕنٛز کانٛہہ تہِ کِتاب، سُنی شیعہ، رقص کرُن کیٛاہ چھُ؟ خۄدا کیٛاہ چھُ چیٖزس حرام دِوان؟ سُہ کتھ چیٖزس چھُ حرام؟ سُہ چھا انسٲنیت خٲطرٕ بہتر کِنہٕ بدتر؟ سُہ چھُ انسٲنیت خٲطرٕ۔ وۄنۍ چھُ کینٛہہ فٲیدٕ ہیٚکٮ۪س ٲسِتھ مُمکِن۔ وۄنۍ مثلاً اکھ بنیو ڈانسر، یہِ کرِ أکِس أکِس جایہِ شو، یہِ ہیٚکہِ 50 لَچھ رۄپیہِ کمٲوِتھ۔ اور گژھِ کیٛاہ پتہٕ؟ یہِ اَنہِ پانَس سۭتۍ 50، گوٚو ٹھیٖک۔ بہٕ چھُس نہٕ اَتھ اِنکار کینٛہہ کہِ یہِ چھُ اَکھ فن اَکھ، بہٕ چھُس نہٕ اَتھ اِنکارَس۔ مگر یہِ کَتہِ نَس چھُ لَگان اَسہِ بکار کہِ اَسہِ اوس نہٕ وٕنیُک تام یہِ، أسۍ ٲسۍ پَتھ، وۄنۍ دِن اَسہِ یہِ، سانہِ کورِ کھسان نیٖمہٕ عریان ریمپَس پٮ۪ٹھ، پَتہٕ کَران تَتہِ کیٹ واک۔ کٔشیٖر گژھِ یکدم لایٹ سپیڈ پٮ۪ٹھ بنہِ امریکہ۔ یہِ فسادِ فکری اوٚنُکھ اَسہِ۔ یعنی سانہِ فکرِ منٛز چھُ وٕنکیٚس فساد یِوان اننہٕ کہِ تُہۍ ترٛٲیِو ہُم 18 گٲنٛٹہٕ، 19 گٲنٛٹہٕ پرٕنۍ، تِم سبجیکٹس چُنٕنۍ یِمو سۭتۍ تُہۍ واریاہ ترقی کٔرِو، ییٚمہِ سۭتۍ تُہۍ بٔڑ کانٛہہ کٲمہ کٔرِو، تِم ترٛٲیِو تُہۍ۔ فضوٗلیات تُہۍ وٕچھِو یپٲرۍ۔ لائم لائٹ منٛز کِتھ کٔنۍ یِیِو تُہۍ؟ تُہۍ کیٛاہ گُزٲرِو 25 ؤری، 30 ؤری، 35 ؤری پرنس منٛز؟ 35 ؤری نیٖرِو تُہۍ پتہٕ فیٖلڈس منٛز، دٔپِو، "یہِ ہسا چھُ ساینٹسٹ۔" تۄہہِ کُس پرزنایو تَمہِ ساتہٕ؟ آیا سانٮ۪ن جوانن منٛز چھُنہ یہِ ٹیلنٹ کینٛہہ کہِ یِم ہٮ۪کن ریسرچ سکالر بٔنِتھ، یِم ہٮ۪کن ساینٹسٹ بٔنِتھ؟ مُختٔلِف فیٖلڈن منٛز ہٮ۪کن یِم برونٛہہ کُن پٔکِتھ، علمی فیٖلڈن منٛز، علمی، ذہنی فیٖلڈن منٛز۔ تِمن چھُنہ یہِ۔ لٔگۍ توکھ تٔتھۍ کُن۔ یِم نہٕ ٲسی نہٕ یتھ بلاے لٔگمٕتۍ۔ اگر کٲنٛسہِ تگان تہِ بِچارس اوس، سُہ اوس گرِ یا باتھ روٗمس منٛز کران یہِ، یا اوس گرِ تھاوان پننِس کُٹھِس گۄڈٕ أنٛدٕرۍ کِنۍ چُٹکی۔ ییٚلہِ درٛنۍ درٛنۍ بۄنہٕ اوس ٹالہٕ وسان، مول اوسُس بۄنَے کران، "ہے، ژٕ کیٛاہ کران؟" "آ، کِہیٖنۍ نہٕ، مےٚ لوٚگ دب۔" تُہۍ وٕچھِو کوٚت چھِ اَسہِ نِوان، بجایہِ کہِ تِم افق تراوان، تِم چیٖز تراوان، تِم پلیٹ فارم دِن، ییٚتنَس کٲشُر مغز، دٮ۪ماغ، کٲشُر دٮ۪ماغ چھُ دُنہِکیو بہتریٖن دٮ۪ماغو منٛز۔ یعنی ییٚتہِ چھُ واریاہ تعدادَس منٛز جیٖنیَس نفر، واریاہ تعدادَس منٛز چھِ ییٚتہِ جیٖنیَس۔ تِمن دِیِو پلیٹ فارم، کتھا چھِ۔ یہِ کیٛاہ چھُ؟ فساد، فحشا۔ پگاہ ییٚلہِ ترٛٹھ پیٚیہِ، سۄ پیٚیہِ سارنٕے۔ مول چھُ خۄش گژھان، تہِ چھا میٲنۍ کوٗر کھٔژ نیٖمہٕ عریان ریمپس۔ مول چھُ خۄش گژھان، تہِ چھا میون نیٚچوٗ چھُ نہ أڑجن ہُنٛد پرٛٮ۪تھ کانٛہہ جوڑ ڈانسس منٛز الگ الگ کڑان۔ مفاہیٖمٕے گٔے چینج، ٹرمینالجی گٔے چینج۔ یہِ کمن چھُ کرُن؟ یہِ چھُ تِمن کرُن یِم بافہم آسن، علماء، دانشمند، فضلا، یِم یِن کھٔسِن ممبرن پٮ۪ٹھ ؤنِن، کھٔسِن سٹیجن پٮ۪ٹھ ؤنِن، ٹیٖچر کلاس منٛز ؤنِن۔ ؤنِن تہٕ لُکن، کم سے کم تہِ لُکن تٔرِن یہِ، نتہٕ ؤنِکھ تُہۍ چھِو سٲری جنتس، اوہ گٔے یِم۔ أڑۍ گژھن گُلمرگ کِنۍ، أڑۍ گژھن دۄدٕ پتھرِ کِنۍ، یِم گژھن تپٲری جنتس، یِمن چھِ تپٲری ترٛٲومٕتۍ تِمو وَتہٕ یَلہٕ۔ امام حسین علیہ الصلوۃ والسلام سٕنٛز کٲم چھِ کھۄلو تُلُن۔ امام حسین چھُ یِوٲنی قومس منٛز تَلُک پٮ۪ٹھ کران۔ یُس قوم امام حسین بوٗزِتھ تہٕ شۄنٛگِتھ روزِ، أمۍ چھُنہٕ توٚرمُت اصلاً فِکرے دٔلیٖل کیٛاہ چھِ۔ أڑۍ چھِ شۄنٛگناونٕچ کوٗشِش تہِ کران۔ نہ، حماسس چھِ لوری بناوان۔ اکھ داستان چھُ حماسی، یعنی یُس یہِ داستان بوزِ، تٔمِس چھُ روح تڑپان کہِ ہے، بہٕ تہِ کرٕ ہا کانٛہہ کٲم، مےٚ تہِ گوٚژھ کانٛہہ جایا میلٕنۍ، موقع میلُن، بہٕ تہِ کرٕ ہا کُنہِ جایہِ کانٛہہ کٲم۔ سُہ چھُ یِوان تِتھ کٔنۍ پیش کرنہٕ، آرام۔ اگر کانٛہہ ہُشار اوس، سُہ تہِ چھُ یِوان شۄنٛگنہٕ۔ بیٚیہِ چھُ سوال، بہٕ چھُس اکھ ادنا طٲلب علم، بہٕ چھُس نہٕ کانٛہہ بوٚڑ عٲلما کینٛہہ، مگر مےٚ چھُنہٕ یہِ تران، یہِ سمجھس منٛز چھُنہٕ تران۔ یا چھُنہٕ مےٚ تیُتھ اُستادا پیوٚمُت ییٚمۍ مےٚ یہِ سمجھ اورمُت آسہِ، یا چھِ میٲنۍ یِم مٕڈٕ کٲڑۍ، یِمن چھُنہٕ تران فِکرِ کِہیٖنۍ کہِ دٔلیٖل کیٛاہ چھِ۔ امام حسین شوٚنٛگ قبرِ منٛز، دُنیا تُلُن تھوٚد۔ امام حسین شوٚنٛگ بیابانس منٛز، شہرن منٛز اوٚنُن انقلاب۔ اَسہِ چھُ گرن منٛز، أتھۍ چھُنہٕ حرکتٕے کانٛہہ۔ کالہٕ ٲسۍ 3 لچھ، صُبحن گٔے 8 لچھ، کٲلۍ کٮ۪تھ بنے 10 لچھ، وۄنۍ گٔے 13 لچھ، صُبحن آسن 20 لچھ۔ أسۍ چھِ کران حسین حسین۔ خدا را، یہِ تہِ سوٗنٛچِو تُہۍ۔ امام حسینس یُس درد اکھ اوس روزِ عاشورہ، سُہ اوس یہِ کہِ تٔمِس سۭتۍ ٲسی نہٕ تِم افراد یِم تٔمِس لایق آسن۔ تٔمۍ کیٛاہ فریاد دیُت؟ مسلمس اکہِ طرفہٕ، حبیبس بیٚیہِ طرفہٕ، کوفہٕ کٮ۪ن اکھ فریاد، تِمن مٲدانس منٛز یِم تِم بدن ٲسۍ پیٚمٕتۍ، تِمن اکھ اکھ فریاد۔ امیر المومنینن دِتۍ کتہِ؟ کوفہٕ کِس ممبرس پٮ۪ٹھ۔ ییٖتۍ چھِ مےٚ برونٛٹھ کنہِ، مگر أین عمام؟ تِم کتہِ انکھ بہٕ؟ یِمو مےٚ سۭتۍ وعدٕ ٲسۍ کٔرمٕتۍ، چٲنِس مِشنس پٮ۪ٹھ ییٖتِس کالس زُو چھُ، تیٖتِس کالس روزوے استاد۔ بہٕ چھُس، تِم چھِنہٕ کِہیٖنۍ۔ ییٚلہِ وۄنۍ قوم منشیاتس منٛز مُبتلا گوٚو، جنسی بے راہ روی منٛز مُبتلا گوٚو، حسینس کُس لگہِ؟ پتہٕ وٕچھو أسۍ دٲیرس منٛز چھا 2000 نفر کِنہٕ؟ او، دٲیرٕ حظ اوس آز بوٚڑ۔ کۭتیاہ ٲسۍ؟ اتہِ نہ حظ اوس نہٕ پتہٕے 4000 ٲسیا کِنہٕ 5000۔ یِم 4000 5000 کم چھِ؟ یِم چھا پٔزۍ پٲٹھۍ ییٚلہِ آلو گژھِ یِم نیرن؟ کِنہٕ یِمن چھِ پتہ وٕنکیٚس تہِ چھنہٕ اَسہِ پرابلم، وٕنکیٚس چھُنہٕ کانٛہہ مسلے، وۄنۍ أسۍ یِتھ کٔنۍ دٔگۍ دِموا، یِتھ کٔنۍ دٔگۍ دِموا، کِتھ کٔنۍ دِمو، سہلٕے چھُ۔ ییٚتہِ میلہِ اَسہِ جوٗس، ترٛیش، پرٛٮ۪تھ کانٛہہ چیٖز۔ مگر ییٚمہِ ساتہٕ اَسہِ ضوٚرَتھ چھِ تَتھ مٲدانَس منٛز وَسنَس، ییٚتہِ پٔزۍ پٲٹھۍ جہاد کَرُن، 2000 ما گژھن زٕے؟ یا تَمہِ ساتہٕ چھِنہٕ یِم جذبات چَلان، تَمہِ ساتہٕ چھُ سۄ فِکِر۔ تہٕ وٕنکیٚس چھُ کُلہِ دُنیا، خصوٗصاً مُسلمانَن خلاف، اَکھ محاذ کھڑا کٔرِتھ کہِ فِکرِ لحاظ گٔژھۍ یِم گژھٕنۍ، یِم گٔژھۍ حسین حسین کَرٕنۍ۔ آز اگر 10,000 ٲسۍ، صُبحن گٔژھۍ لَچھ لُکھ یِم آسٕنۍ۔ انتظام اگر کرُن چھُکھ، سُہ تہِ کروکھ أسی، مگر فکرِ حسین و تحول حسین گژھِ نہٕ یِمن منٛز یُن، تتھ چھِ یِم کاشس۔ خطرٕ چھُکھ باسان، ترٛاوان چھِ جوانن سانٮ۪ن، چھِ نِوان اورٕ یور، تِم چھِ بِچٲرۍ آسان پتہٕ ہفتہٕ کِس ہفتس شٔنگتھٕے۔ یوٚت اوٚت پٮ۪ٹھ وٲتۍ أسۍ، وۄنۍ ٲسۍ یِم اَسہِ یِم پاکھ، یِم زٕ ترٛےٚ چیٖز روزے اَسہِ، تَتھ منٛز روزے یہِ عزادٲری۔ یَپٲرۍ چھِ آسان عزادٲری کران، ہُتہِ چھِ آسان جوان پیٚمٕتۍ نالہِ منٛز۔ ہو، یِمن کیٛاہ گوٚو؟ وۄنۍ روٗد نہٕ پتہ۔ ٲسۍ دَپان، اگر نہٕ ماتم سرایہِ منٛز گژھکھ، گرِ بیٚہکھ، اَتہِ چھِ مرثی چلان، خطرٕ کیٛاہ؟ سُہ اوس گرِ بِچور آسان بِہِتھ، ہے، مےٚ حظ چھُ صُبحن ایٚگزام، بہٕ پَرٕ۔ دَپان، نہ، ایٚگزام گوٚو وَٹُن، مرثی بوزنہِ گوٚو، ژےٚ چھُے حق کَرُن ادا حضرت زہرا سلام اللہ۔ سُہ اوس دَپان، یہِ مےٚ وۄنۍ حضرت زہرا ناراض گژھِ، تہِ چھُ بہتر بہٕ پَرٕ راتَس، شۄنٛگٕے نہٕ، بہٕ پَرٕ راتَس تہٕ فی الحال دِمہٕ بہٕ گٲنٛٹہٕ کھنٛڈ عزادٲری سۭتۍ۔ آز چھِ عزادٲری اَکہِ طرفہٕ گژھان، بیٚیہِ طرفہٕ چھِ آسان جوان سٲنۍ انجیکشن کٔرِتھ پیٚمٕتۍ۔ الزام چھُ یِوان لگاونہٕ عزادٲری، عزادٲری ہسا کٔرِتھ۔ ییٚلہِ دٔہِم محرم، اربعین، یِم چھِنہ، أسۍ چھِ محسوٗس کران أسۍ چھِ سید الشہداء سۭتۍ۔ ییٚلہِ اَمہِ دۄہ تہِ أسۍ پتہٕ ڈرگسن منٛز آسو، تیٚلہِ کیٛاہ فٲیدٕ گوٚو؟ یہِ کر گوٚو؟ یہِ کیٛازِ گوٚو؟ یہِ ما گوٚو آز؟ آز ہوو أمۍ اکھ جھلکا اکھ۔ اتھ ووت واریاہ کال قومس منٛز ترٛاوان۔ تمہِ ساتہٕ کتہِ؟ أسۍ ؤتھی نہٕ تمہِ ساتہٕ۔ نتیٖجہٕ گوٚو آز ووت یہِ۔ کیٛازِ؟ یُس تُلہِ ہا سُے شۄنٛگنو۔ یُس تُلہِ ہا، یُس اَسہِ فِکرِ تارِ ہا، تٔتھۍ لٲگۍ گرا بیٖٹھِس مٲنٛز لاگنہِ، گرا بیٖٹھِس کیٛاہ تام کرنہِ، گرا بیٖٹھِس کیٛاہ تام۔ ہتا سُہ کوٚت کوٚرنون ییٚمۍ دُنیا تُل؟ سُہ کتھ مزارس ژوونون؟ سُہ تُلتون تھوٚد کُنہِ جایہِ۔ یِم چیٖز ٲسۍتن یا نہ ٲسۍتن، امام حسینس پیٚیہِ نہٕ رژھ تہِ فرق۔ امام حسین آسہِ نہٕ، پتہٕ ٲسۍتن یِم سٲری چیٖز، یِم کتھ لگان؟ أسۍ نیرو لچھ لُکھ، أسۍ تُلو علم، أسۍ کڑو ذوالجناح، أسۍ تُلو تعزیہ، یِم سٲری، یہِ حسینی چھُنہٕ، یہِ کتھ لگہِ؟ یِم چیٖز متہٕ ٲسۍتن، زٕے نفر ٲسۍتن، 10 نفر ٲسۍتن، مگر سید الشہداء ٲسۍتن، کٲفی چھُ۔ 200 نفرو اوٚنا انقلاب کِنہٕ نہ؟ تِمن کیٛاہ اوس؟ تِمن اوس سید الشہداء سۭتۍ، تِم ٲسۍ امام حسینس سۭتۍ۔ یِہوٚے ٲس فرق۔ اَسہِ ترٛوو ہُہ، أسۍ لٔگۍ بدلن کارن۔ یوٗت أسۍ دٮ۪ماغ خرچاوان چھِ سٲنۍ علماء، فضلاء، یِمن چیٖزن پٮ۪ٹھ، تیوٗت خرچٲے پٮ۪ٹھ دٮ۪ماغ یتھ پٮ۪ٹھ کہِ تمامن ہٕنٛدٮ۪ن گرن منٛز، تمامن چھُ عقیٖدٕ امام حسین۔ قرض چھِ کران، پتہٕ چھِ نیاز کران۔ امہِ کھۄتہٕ کُس عقیٖدٕ ہاوان؟ سٲنِس معاشرس کیٛاہ گوٚو؟ سانہِ کورِ، سٲنۍ بچہِ، یِم کوٚت گٔے؟ اتھ پٮ۪ٹھ کٔرۍتو تقریٖرا، اتھ پٮ۪ٹھ کٔرۍتو علمی بحثا۔ نہ سا ہے، ہُہ چھُ کرُن۔ نتیٖجہٕ گوٚو کہِ یہِ مۄکلیو وارٕ وارٕ، وارٕ وارٕ۔ پتہٕ دوٚپ مےٚ، مےٚ دوٚپ، چلو، بہٕ تہِ آسہٕ مَلہٕ وٕچھان، ییٚتہِ چھُ ماتم سرایہِ منٛز بِہِتھ یِم، مےٚ تہِ چھُ فی الحال ممبر چلان۔ پتہٕ یِم بدلہِ تن یا، پتہٕ حدیث ژور ونوو، دوٚپُکھ، تُہۍ چھِو سٲری جنتس۔ مۄکلیو تنہا۔ کربلا پٔرِو، مہ تھٲیِو خطیٖبن ہٕنٛدِس وننس پٮ۪ٹھ، مہ تھٲیِو ذٲکرن ہٕنٛدِس وننس پٮ۪ٹھ۔ اکثر چھِ یِمن منٛز، یِمن چھنہٕ پانس پَے۔ اکثر چھِ یِمو منٛز، یِمن چھنہٕ پانس پَے۔ أڑۍ چھِ کٲنٛسہِ ہُنٛد بوٗزِتھ پران، أڑۍ چھِ معموٗلی سطحی اکھ نظرا دِژٕکھ، ؤتھۍ تہٕ درٛاے۔ یہِ تُہۍ پٔرِو پانہٕ، وٕچھِو، کلام کٔرِو سید الشہداء سۭتۍ۔ تُہۍ وٕچھِو، تۄہہِ کِتھ کٔنۍ تریو سُہ پنُن انقلاب فِکرِ، پننہِ سطح حساب۔ پتہٕ ییٚلہِ تۄہہِ کانٛہہ بوٚڑ عٲلِم آیو، سُہ تاریو تۄہہِ تمہِ سطح ہیوٚر فِکرِ۔ مگر پانہٕ تہِ کٔرِو۔ محرم مۄکلیو، صفر تہِ مۄکلیو، اَسہِ چھِ کٔژ تام دۄہ۔ وۄنۍ کَتہِ ژھانٛڈون امام حسین؟ وۄنۍ کَتہِ گژھن یِم مجلس؟ وۄنۍ ییٚلہِ کٲنٛسہِ گرِ نظر آسہِ، وۄنۍ ییٚلہِ کٲنٛسہِ گرِ کانٛہہ شب آسہِ، پتہٕ گژھِ کُنہِ دۄہ رٮ۪تس منٛز اَکہِ لٹہِ۔ یِمن دۄن رٮ۪تن ٲسۍ أسۍ پرٛٮ۪تھ دۄہ آسان مہمان امام حسین علیہ السلام، مہمان حضرت زہرا سلام۔ سانہِ خٲطرٕ بہتریٖن وقت بدلنُک۔ یہِ درٛاو خۄدا بہتر زانان، نَیہِ ؤری کُس یی، نَیہِ ؤری کُس آسہِ تہٕ نَیہِ ؤری کم حالات آسن، خۄدا بہتر زانان۔ أسۍ ہٮ۪کو نا پننِس پانس بیبہِ منٛز کلہٕ تھٲیِتھ ؤنِتھ کہِ پانا ژےٚ کیٛاہ کوٚرُتھ حٲصِل؟ اگر ژٕ گۄڈَے محرم درٛاکھ سید الشہداہس، وٕنکیٚس گوٚو 27 صفر، وۄنۍ ووتُکھ ژٕ یوٚت پٮ۪ٹھ، ژےٚ کیٛاہ کوٚرُتھ حٲصِل؟ ژےٚ کیٛاہ آے اَتھس منٛز؟ یہِ ہٮ۪کو نہٕ أسۍ پانس ؤنِتھ۔ بدلنس چھُنہٕ تیوٗت وقت لگان کینٛہہ، بدلان چھُ انسان سیکنڈن منٛز۔ نا اُمید چھنہٕ گژھان، ہے نہ وۄنۍ گوٚو نہٕ، مثلاً، ہے اَسہِ کوٚر نہٕ، اَسہِ، انشاءاللہ تُہۍ ٲسِو سٲری اَتھ سۭتۍ۔ بہٕ چھُس پَنُن وَنان، بہٕ دَپہٕ ہے نہ وۄنۍ مۄکلیو یہِ سورُے، وۄنۍ گوٚو آز 27 صفر، وۄنۍ مۄکلیو، مےٚ کوٚر نہٕ، وۄنۍ کیٛاہ کَرٕ؟ نہ، اگر اَکھ آلو بہٕ امام حسینَس کَرٕ، تَتھ آلوَس مےٚ جواب یی، تیُتُے چھُ میانہِ خٲطرٕ کٲفی۔ خۄدا کٔرِنۍ سٲنۍ یہِ عزادٲری قبوٗل۔ یۄس اَسہِ وٕنیُک تام عزادٲری کٔر، خلوٗص سان کٔر، انشاءاللہ۔ اُمید چھِ سۄے، اُمید چھِ سۄے۔ خۄدایا، ببرکتِ سید الشہداء، دُنیاہَس منٛز کر اَسہِ امام حسینَس سۭتۍ مشہوٗر تہٕ ٲخرتَس منٛز کر محشوٗر با محمد و آلِ محمد۔ یہِ سفر چھُ اکھ پنُن اکھ پُر از غم، یتھ أسۍ ونو۔ یتھ سفرس چھُ محرمہٕ کھۄتہٕ غمُک بار ژوٚر۔ اکھ چھُ غمِ حسین، امام حسینن چھُ اکھ مصیبت، بیاکھ مصیبت چھُ تٔمۍ سٕنٛدٮ۪ن اہلِ بیتن ہُنٛد، تِہنٛز اسیری، تِہنٛز آوارگی۔ بیاکھ غم چھُ پیغمبر سُنٛد۔ یعنی یہِ سفر چھُ واریاہ کینٛہہ پانس منٛز ہٮ۪تھ پکان۔ أسۍ ہٮ۪کو یہِ تہِ ؤنِتھ کہِ یتھ سفرس منٛز چھِ عاشورہ تازٕ گژھان، عاشورُک سُہ غم تہِ چھُ تازٕ گژھان۔ بیاکھ چیٖز چھُس یتھ سفرس زیارتُک چھُ رٮ۪تھ۔ روزِ اربعین چھِ، ییٚمِس خۄدایَن توفیٖق آسہِ دیُتمُت، خۄدا کٔرِنۍ اَسہِ سارنٕے زیارت اربعین نصیٖب۔ یِمن آلو کوٚر امام حسینن، تِمو بوٗز سُہ آلو، تِم درٛاے، تِم گٔے زیارتس، تِمو کوٚر مُلاقات سید الشہداء سۭتۍ۔ یہِ چھُ مخصوٗص اربعین، یُس چھُ روزِ اربعین، روزِ اربعین چھُ زیارتُک دۄہ۔ 28ہِم چھُ وفاتِ پیغمبر اکرم صلی اللہ علیہ وآلہ، بیٚیہِ زیارت، شہادت امام حسن مجتبیٰ علیہ السلام۔ ٲخری صفر یا 29ہِم یا 30ہِم یُس یی چھُ شہادت امام علی ابن موسیٰ الرضا علیہ السلام۔ مگر اربعین چھُ اکھ، یہِ چھُ اکھ خاص اکھ چیٖز اکھ۔ یہِ چھُ خاص۔ بعضی عرفا چھِ ونان کہِ بعد از عاشورہ، یعنی تِم چھِ پانے کٲم کران، عاشورہ پٮ۪ٹھ اربعینس تام ٲسۍزیو 40 دۄہن پران زیارت عاشورہ۔ 40 دۄہن ٲسۍزیو پران، یعنی یِتھ کٔنۍ وَنان سُہ چِلہٕ، 40 دۄہن ٲسۍزیو پران۔ خۄدا واتنایو بٔڑِس أکِس مقامس۔ کیازِ انسان ییٚلہِ زیارت عاشورہ تہِ پران چھُ، یہِ واقعی روزِ عاشورہ کران بیان تتنس۔ یعنی زن چھُس بہٕ عاشورُک دۄہ کربلاہس منٛز کھڑا، پتہٕ چھُس پننِس آغس سلام کران، پتہٕ چھُس تِم مصیبت پھران یِم تتھ دۄہس منٛز واقع گٔے۔ اما یہِ 40 دۄہن یُس یہِ پرِ، یعنی یاد روزٮ۪س 40 دۄہن سید الشہداء۔ پتہٕ یُس امیُک اوج چھُ واتان، سُہ چھُ واتان روزِ اربعین۔ یہِ امہِ دۄہ چھُ انسان بڑٕ مختلف۔ خۄدا، تۄہہِ منٛز آسن واریاہ یِم زیارتس گٔمٕتۍ آسن، یِم نہٕ گٔمٕتۍ آسن، خۄدا کٔرِنو نصیب۔ زیارت چھُ اکھ خاص اکھ چیٖز یُس مذہب تشیعس منٛز ییٚمِچ تاکید کرنہٕ آمٕژ چھےٚ۔ زیارت چھِ اکھ انسان ییٚمہِ آلوٗدٕ محیطہٕ منٛز، آلوٗدٕ ماحولہٕ منٛز، ییٚمہِ فسادٕ منٛز ژٔلِتھ أکِس بہتریٖن محبوٗبس گژھان مُلاقات کرُن۔ أسۍ چھِ کینٛژن دۄہن یہِ گندگی ترٛاوان، یہِ مٕکریار چھِ أسۍ ترٛاوان، ژلان چھِ، ژھانٛڈان چھِ تٔمِس ییٚمۍ سُنٛد عشق دِلس منٛز آسان چھُ۔ یا یِتھ کٔنۍ وَنو، سُہ چھُ تَتہِ اَسہِ آلو کران، أسۍ چھِ پتہٕ دوان دوان تٔمۍ سٕنٛدِس آلوس لبیک کرنہِ گژھان۔ اَسہِ چھُ سُہ اکھ ماحول بنان تَتِنَس، یَتھ منٛز نہٕ فساد چھُ، یَتھ منٛز نہٕ گندگی چھِ، سُہ ملکوٗتی ماحول، ییٚلہِ أسۍ واتان چھِ سرزمیٖنِ کربلاہَس منٛز۔ ییٚتہِ قرآن چھُ، ییٚتہِ ذِکرِ حسین چھُ، ییٚتہِ خود امام حسین چھُ۔ یہِ چھُ سٲنِس ایٖمانَس اکھ زُو زٮ۪تہٕ ترٛاوان، سانہِ فِکرِ پھٲلاوان۔ بیٚیہِ چھُ اَسہِ اکھ موقعہٕ دِوان کہِ تُہۍ بِہِو، اَتھ زٔمیٖنہِ پرٛژھِو یَتھ پٮ۪ٹھ کیٛاہ چھُ گوٚمُت۔ خۄدا کٔرِنو تِژھ زیارتہ نصیٖب یَتھ منٛز نہٕ، یُس نہ معرفت سۭتۍ پوٚر آسہِ۔ بعضی چھِ بدنصیٖب آسان، تِم چھِ واتان حرمِ امام حسینس منٛز، مگر حٲصِل چھِنہٕ کران کِہیٖنۍ۔ تِم چھِ یِوان، گردشا کٔرٕکھ، ؤتھۍ تہٕ درٛاے۔ بعضی چھِ نہ، بعضی چھِ بیٚہوان، دَپان، خۄدا بہتر زانان، دُبارٕ کریا نصیٖب یور یُن کِنہٕ۔ أسۍ چھِ آمٕتۍ پننِس محبوٗبس مُلاقات کرنہِ۔ پتہٕ چھِ تِم تٔمِس برونٛٹھ کنہِ ترٛاوان پننہِ دِلُک حال۔ آغہٕ سانہِ، أسۍ چھِ آمٕتۍ مُشکِلاتو منٛزٕ۔ أسۍ چھِ لایق ٲسۍ نہٕ یور یِمو، تتھ قٲبِل ٲسۍ نہٕ چٲنِس حرمس منٛز بیٚہمو۔ اما دِلس منٛز ٲس ہمیشہِ خٲہِش یہِ کہِ خۄدایا، تیٖتِس کالس نیٖزِ نہٕ ییٚتہِ، ییٖتِس کالس نہٕ زیارتِ امام حسین اسہِ نصیٖب گژھِ۔ آغہٕ سانہِ، أسۍ چھِ آمٕتۍ، شرمندٕ چھِ، پشیمان چھِ، یۄس ژےٚ اسہِ پٮ۪ٹھ نظر ٲسٕے، أسۍ درٛاے نہٕ تِتھۍ۔ ییٚمہِ خٲطرٕ ژےٚ کربلا برپا کوٚرُتھ، أسۍ پکنووُے نہٕ کینٛہہ۔ پر اسہِ تہِ دوٚپ، وۄنۍ ٲخرس گژھو کوٚت؟ کتھ دروازس پٮ۪ٹھ گژھو پنُن عذر ہٮ۪تھ؟ کٔمِس ونو اسہِ کم کم خٲمی تہٕ کم کم غلطی چھِ کرِمژ؟ اسہِ آو دِلس خیال، ییٚمِس سۭتۍ دغا کوٚرمُت چھُ، تٔمۍ سٕنٛدسٕے دروازس پٮ۪ٹھ گژھو۔ دروازس پٮ۪ٹھ بیٚہموس، ییٚلہِ بیٚہموس، بیٚہموس، اکہِ لٹہِ دپہِ بدبخت، اژ وۄنۍ اندر، وۄنۍ کوٚت گژھکھ؟ أسۍ چھِ آمٕتۍ ژےٚ نِش، امہِ بغٲر چھُنہٕ اسہِ نِش چارٕے کانٛہہ۔ ونو خۄدایس، خۄداے دپان، تۄہہِ روشنووُن حسین میون۔ بہٕ کیٛاہ، مےٚ نِش کیٛاہ چھُو تُہۍ ژھانٛڈان؟ أسۍ چھِ ٲخرس وٲتمٕتۍ اوٚتُے۔ یِم تہِ چھِ، تۄہہِ اگر گٔمٕتۍ ٲسِو، تتہِ آسان بعضی، خصوٗصاً جوان یِم چھِ، تِم چھِ یِتھَے کٔنۍ أمِس سۭتۍ کتھ کران، یا ابا عبداللہ، وۄنۍ بوزکھ نہ سون کِہیٖنۍ، یا ابا عبداللہ، وۄنۍ ترٛاوکھ نہ دروازٕ یَلہٕ کِہیٖنۍ۔ بڑٕ با ادب پٲٹھۍ، مگر بڑٕ سمیٖمانہٕ، سمیٖمانہٕ۔ خۄدا بہتر زانان، بعضین آسہِ اورٕ آلو گژھان تہِ، یِمن تِم سۄ حالت آسہِ، تِمن آسہِ آلو گژھان۔ تِمن آسہِ جوابِ سلام میلان، تِمن آسہِ پننٮ۪ن سوالن ہُنٛد جواب میلان۔ بہٕ کرس پنُن گۄناہ گار پٲٹھۍ، آغہٕ میانہِ، مےٚ چھَنہٕ تیٖژاہ حیثیتھا کینٛہہ کہِ بہٕ کرو تۄہہِ سلام، تُہۍ دِیِو اورٕ جوابِ سلام۔ تُہۍ ٲسِو دِوان، مگر میٲنۍ کن ہٮ۪کن نہٕ بوٗزِتھ کینٛہہ۔ اما بہٕ چھُس آمُت زیارتس یور۔ مےٚ چھِ کوٗشِش کٔرمٕژ، تلاش کٔرمٕژ، مےٚ چھِ ہتہِ ہتہِ، پانٛژِ پانٛژِ ہتہِ پونٛسہٕ جمع کٔرمٕتۍ۔ ییٚلہِ کہِ بہٕ یِم پونٛسہٕ ہٮ۪کہٕ ہا بیٚیہِ کُنہِ جایہِ خرٕچ کٔرِتھ، مگر مےٚ اوس دِلس اکھ طمع اکھ کہِ اکہِ لٹہِ گوٚژھُس بہٕ گژھُن پننِس حسینس نِش، اکہِ لٹہِ گوٚژھُس بہٕ اتھ ضریحس برونٛٹھ کنہِ بِہُن۔ وۄنۍ دیُتُم خۄدایَن یہِ توفیٖق، دیُتنم، بہٕ آس، مگر وۄنۍ کٔڑۍزٮ۪م نہٕ نا اُمید ییٚتہِ۔ کیٛازِ ژےٚ نِش آو ہورٕ، سُہ تہِ کوٚڑتھن نہٕ نا اُمید۔ مےٚ مان تٔمۍ سٕنٛدِ کھۄتہٕ بدبختی۔ مےٚ چھَنہٕ ہۄرس سُم تہِ حیثیت کینٛہہ، مگر ہۄرن کٔر کٲم، تٔمۍ ہٲو اَسہِ وَتھ۔ دوٚپُن، گۄناہ گارو، اگر کُنہِ جایہِ جاے چھو، ؤلِو یِیِو حسینس نِش۔ اگر تۄہہِ نۄقصان گوٚمُت چھُو، اگر تۄہہِ غرق گٔمٕتۍ چھُو گۄناہن منٛز، اگر یژھان چھُو خۄدایس سۭتۍ مُلاقات کرُن، اگر یژھان چھُو توبہٕ کرُن، ؤلِو یِیِو ییٚمِس مظلوٗمِ کربلا۔ آغہٕ میانہِ، ژٕ چھُکھ دِل پھُٹ، بہٕ تہِ چھُس آمُت دِل پھُٹ۔ میون دُعا چھُنہٕ خۄدا بوزان کینٛہہ۔ بہٕ چھُس صُبحن شامن اتھ نٮ۪مازِ منٛز آسان استغفار کران، آلو دِوان خۄدایس، مگر جوابا چھُم نہٕ دِوان۔ وۄنۍ بوٗزُم، خۄدایس چھُ دروازٕ، سُہ چھُ سید الشہداء۔ وۄنۍ اگر نہٕ ییٚتنس تہِ خۄداے بوزن، پتہٕ کوٚت گژھِ؟ پتہٕ کوٚت گژھِ؟ ژےٚ برونٛٹھ کنہِ چھُس خۄدایس ونان، پروردگارا، یہِ چھُ حسین، ییٚمۍ اولاد دیُت چانہِ خٲطرٕ، ییٚمۍ پنُن پان دیُت چانہِ خٲطرٕ، ییٚمۍ ناموٗس دیُت چانہِ خٲطرٕ۔ یہِ کینٛہہ اوسُس، سُہ کوٚرُن نثار چانہِ وتہِ منٛز۔ خۄدایا، مےٚ کُن وٕچھزِ نہٕ کینٛہہ، ییٚمِس کُن وٕچھزِ۔ بہٕ چھُس آمُت أمۍ سٕنٛدِس حرمس منٛز توبہٕ کرنہِ۔ خۄدایا، میون توبہٕ کر قبوٗل۔ اگر حقیٖقتاً تگہِ، امام حسین کرِ سفٲرِش۔ باراللہ، یہِ چھُنہٕ جان بندٕ چون کینٛہہ، مگر یہِ چھُ پھِرِ پھِرِ، پھِرِ پھِرِ یِوان میٲنسٕے دروازس پٮ۪ٹھ۔ بہٕ تہِ کڑن تہٕ گژھِ کوٚت وۄنۍ؟ وۄنۍ مہٕ کر ژٕ أمۍ سٕنٛدِس سیاہ دِلس کُن نظر کینٛہہ۔ ژٕ کر تتھ دِلس کُن نظر یتھ ترٛشاکل تیٖر چھُ آمُت۔ ژٕ مہٕ کر أمۍ سٕنٛدِس اتھ مٕکرِس وجوٗدس کُن مہٕ کر نظر۔ أمۍ سُنٛد بدن چھُ بٔرِتھ غلاظت۔ ژٕ کر یتھ قبرِ منٛز، یتھ بند بند جُدا گٔمٕتۍ چھِ۔ ژٕ کر اتھ بدنس کُن نظر۔ اگر امام حسین ونہِ، انشاءاللہ کار گژھِ۔ تتہِ چھِ یِتھۍ قصہٕ گژھان۔ أسۍ کرو بیٛاکھ عذر خٲہی خۄدایَس، دوٚپُس، پروردگارا، کیٛاہ پتہ نٔیِس ؤریَس تام آسوا؟ اَسہِ چھَنہٕ یہِ پتہ۔ أسۍ گٔے نہٕ یُہُس اربعیٖنَس کینٛہہ، مگر دِل ٲسۍ تِمنٕے سۭتۍ۔ دِل ٲسۍ تِمنٕے سۭتۍ۔ أسۍ وَنو یِہوٚے ماتم سراے چھُ حرمِ امام حسین، یِہوٚے چھُ کربلا۔ خۄدایا، یِم نیٖتھکھ تور، تِمن دِتُکھ اکھ درجہٕ۔ مگر أسۍ تہِ چھِنہ تِمنٕے، أسۍ تہِ چھِ دپان، اے کاش، اَسہِ تہِ بنہِ ہا تیُتھ وسیٖلہ، أسۍ تہِ گژھو کربلا۔ خۄدایا، اکھ نظرا تھاو یوکُن تہِ، أسۍ گۄناہ گار گژھو کوٚت؟ خۄدا کٔرِنۍ اَسہِ سارنٕے نصیٖب زیارت کربلا۔ بیٚیہِ ییٚلہِ زیارت آسہِ، تِتھَے کٔنۍ یَتھ منٛز امام زمان آسہِ، یَتھ منٛز جناب زینب کبریٰ آسہِ، تَتھ زیارت چھُ الگٕے مَزٕ۔ أسۍ چھِ عام اِنسان، اربعیٖنُک سَنٛز چھِ أسۍ سٲری کران۔ بیٚنہِ تہِ آسہِ منٛگان خۄدایَس اجازت، پروردگارا، چٲنۍ ملٲیکہٕ چھِ آز وسان حسین سٕنٛدِ قبرِ پٮ۪ٹھ، تِم چھِ ژےٚ اِذن منٛگان، پتہٕ چھُ فوج فوج وسان۔ پروردگارا، مےٚ تہِ چھا اجازت، بہٕ تہِ گژھٕ پننِس بٲیِس قبرِ پٮ۪ٹھ۔ کیازِ؟ اربعینٕچ زیارت آسہِ تہٕ زینب آسہِ نہٕ۔ اسہِ کُس ونہِ زیارت کِتھ کٔنۍ چھِ کرٕنۍ؟ اسہِ کُس ونہِ داستان کیٛاہ چھِ؟ اسہِ کتہِ ترِ فکرِ یتھ قبرِ منٛز یُس بدن چھُ، یہِ کُس چھُ؟ یہِ گژھِ آسٕنۍ۔ ییٚلہِ سۄ باکھ ژھٹہِ، أسۍ گژھوس پتہٕ پتہٕ ودٕنۍ۔ خدا بہتر زانان۔ کم آسان تِم فریاد گژھان۔ کیازِ سرزمین کربلا چھِ داستان گو، یہِ چھُ پانہٕ ونان۔ ییٚلہِ تُہۍ اژان چھِو سرزمین منٛز، دپان چھِ وارٕ وارٕ ٲسۍزیو۔ کیازِ ییٚتہِ چھِ انبیاء یِوان، ییٚتہِ چھِ ملٲیکہٕ یِوان۔ یتھ زمینہِ پٮ۪ٹھ چھُ امام حسین پوٚکمُت۔ یتھ زمینہِ پٮ۪ٹھ چھُ امام حسینُن خوٗن پیوٚمُت۔ یتھ زمینہِ پٮ۪ٹھ چھُ علی اکبر شوٚنٛگمُت۔ بڑٕ احترام سان پٔکۍزیو، باوضو پٔکۍزیو۔ بہٕ ونو داستان، تُہۍ روٗزیو قدم تُلان۔ ییٚمۍ سرزمین وٕچھ اکھ دۄہا سُہ تہِ، ییٚلہِ قٲفلہٕ ووت اور، امام حسینُن قٲفلہٕ ییٚلہِ اور ووت، تتھ منٛز ٲس جناب زینب کبریٰ۔ ییٚلہِ امام حسینن ووٚن، بار ترٛٲیِو، یہِ چھِ جاے سۄ ییٚتنَس سون خوٗن یی ہارنہٕ، یہِ چھِ جاے سۄ ییٚتنَس سٲنۍ مقبرٕ بنن، ییٚتنَس أسۍ قتل یِمو کرنہٕ۔ اما سۭتۍ ووٚنُن، عباس، سوارِ پٮ۪ٹھ چھِ جناب زہرا سٕنٛز کوٗر۔ یہِ چھَنہٕ عام کینٛہہ، یہِ والُن با احترام بۄن۔ زینب کٔرٕکھ أنٛدۍ أنٛدۍ بیٖٹھۍ، علی اکبر روٗد اَکہِ طرفہٕ، جناب عباس روٗد بیٚیہِ طرفہٕ، امام حسین روٗد آس استاد۔ با احترام وٲجِکھ اوٗنٹہٕ پٮ۪ٹھٕ بۄن۔ گِلہٕ کوٚر اُمہِ کلثومن۔ دوٚپنَس، بٲے صٲبا، یہِ کۄس زٔمیٖنا چھِ؟ مےٚ یُتھُے کھۄر یَتھ زٔمیٖنہِ پٮ۪ٹھ ترٛوو، مےٚ روٚٹُن دِل۔ بیٚنہِ، یَتھ زٔمیٖن چھُ ہول۔ یہِ چھِ سۄ زٔمیٖن، یہِ چھُ سون ٲخری پڑاو۔ یِہوٚے زٔمیٖن چھُ داستان وَنان۔ مےٚ وٕچھ یِہوٚے زینب نٔمسٕے اوٗنٹَس کھسان۔ مےٚ وُچھ سُہ وقت تہِ، یِہے بیٚنہِ ٲس، ییٚمِس اوس سوار گژھُن، گاہے ٲس دٔچھِنۍ کِنۍ نظر دِوان، گاہے ٲس کھووُر کِنۍ نظر دِوان۔ بیٚیہِ ٲس وَنان کہِ ییٚلہِ بہٕ یَتھ کربلاہَس منٛز آیَس، مےٚ ٲسۍ أڑۍ أڑۍ بٲے، مےٚ ٲسۍ بابہٕ، بہٕ وٲژٕس احترامن یَتھ سرزمیٖن پٮ۪ٹھ۔ اما آز چھُم نیرُن، بٔڑِس سفرس چھُم نیرُن۔ مےٚ چھُم علمدار آز، مےٚ چھُم امام حسین آز۔ احترام نہٕ، بلکہِ زنجیرٕ کٔرِتھ، زنجیرٕ کٔرِتھ ٲسٕس تازیانہٕ لایان۔ یہِ زٔمیٖن چھُ داستان وَنان۔ اکھ شبا اوس، ییٚلہِ بوے بِہِتھ ٲسۍ خیمن منٛز، بیٚنہِ ٲس مضطرب گژھان، سۄ ٲس کران واے۔ سٲری بوے ٲسۍ سَمان۔ حسین اوسُس سیٖنَس سۭتۍ رَٹان۔ زینب، صبر کر، صبر کر، صبر کر۔ دَپان ٲسٕس، بٲے صٲبا، بہٕ کِتھ کٔنۍ ہٮ۪کہٕ صبر کٔرِتھ؟ تُہۍ سٲری چھِو وِدا کران۔ تُہۍ سٲری چھِو دُنیاہَس وِدا کران۔ مےٚ کُس روزِ؟ مےٚ کُس روزِ؟ یہِ داستان تہِ وٕچھن سرزمیٖن۔ اَتھ راتَس منٛز جناب زینب سر تھاوان امام حسین نہِ کۄچھِ منٛز۔ اما کمٕے کالا گوٚو۔ اکھ شباب وٕچھُن یُتھ تہِ، بیٚنہِ أنٛدۍ أنٛدۍ بوے بیٖٹھمٕتۍ، أڑۍ تسلی دِوان، أڑۍ نالہٕ مَتہِ رَٹان، أڑۍ اوٚش وۄتھناوان، أڑۍ احترامن استاد وۄتھان۔ أمۍ سرزمیٖنہِ وٕچھ بیٛاکھ راتھ اکھ، ییٚلہِ نہٕ أمِس بیٚنہِ کانٛہہ خیمہ اوس یَتھ تل شۄنٛگہِ ہا، ییٚلہِ نہٕ أمِس بیٚنہِ کانٛہہ بوے اوس یُس سر تھاوہَس کۄچھِ پٮ۪ٹھ۔ أمۍ سرزمیٖنہِ وٕچھ زینب شامِ غریبس منٛز اتھ خاکہِ پٮ۪ٹھ لر ترٲوِتھ۔ یہِ داستان تہِ ونان، دپان اکھ وقتہ تہِ ووت، ییٚلہِ یہِ بیٚنہِ آیہِ بے سر وطنس پٮ۪ٹھ۔ ملاقاتس آیہِ پننِس بٲیِس، پرزناوُن، سوال کوٚرنس، "أأنت أخي؟" آیا بے سر بدنا ژٕ چھُکھا میون بوے؟ چٲنِس بدنس یُس حال کوٚرمُت چھُکھ، یِم تیٖر، یِم شمشیرٕ چٲنِس یہِ بے سر بدن پرزنووُن، مگر کمہِ سۭتۍ؟ زخمو سۭتۍ، تیٖرو سۭتۍ، کانو سۭتۍ۔ بیٖٹھ اتھ بدنس یژھیون میوٗٹھ کرُن۔ دوٚپنس، "باے میانہِ، ژےٚ چھے نہٕ کانٛہہ جایا تھٲومٕژ۔" زینب ییٚتنس وُٹھ پنُن تھاوِ ہا، أمِس سۭتۍ کرن کتھ۔ أمۍ سرزمیٖنہِ وٕچھ بیٛاکھ اکھ دۄہ تہِ، ییٚلہِ زینب شامہٕ پٮ۪ٹھ واپس آیہِ۔ اکھ جاے ٲس قبرا، سۄ رٔٹٕن نالہٕ مَتہِ۔ دوٚپنس، "بایا زینب آیہِ واپس۔" وۄنۍ سبا کوفٕکۍ بازر وٕچھِتھ آیس۔ وۄنۍ سبا ابن زیدُن دربار وٕچھِتھ آیس۔ شامُک منزل وٕچھِتھ آیس۔ وۄنۍ سبا بہٕ گژھٕ ہا واتُن مدیٖنہٕ۔ اما بہٕ کیٛاہ کرٕ؟ کُرسی مےٚ ووٚن، کُرسی مےٚ ووٚن، عباس سٕنٛز قبر۔ میانہِ چانہِ قبرِ پٮ۪ٹھ چھُ سُہ گوٚمُت۔ وُہمہِ صفر کٔڑِتھ صفٲے نازنیٖنو شاہ سۭتۍ۔ اہلِ بیت۔ وُچھکھ منٛز مٲدان تاپس قبر۔ تارے کھٮ۪وان سیٚکہِ ہُنٛد۔ آے بُتھِ بُتھِ دِوان لیلہٕ کران اَڑٕ کٔرۍ سکیٖنو۔ ژھٹہِ نالہٕ مٹہِ زٔمیٖنو رٔٹٕنۍ۔ بوٗزتو بابنہِ قبرِ پٮ۪ٹھ دِتِن ژھرٛٹھ، بابنہِ قبرِ پٮ۪ٹھ۔ جناب زینب، میانہِ بایہِ بچی، میانہِ کورِ چھِ رٔٹمٕژ کٲڑۍ۔ تُہۍ ؤنۍزیو نہٕ کینٛہہ۔ کیٛاہ کوٚر آلو حضرت سکیٖنہ؟ دوٚپنَس، بابو، بابو، کر تم عقیٖقت، بابو، کر تم۔ حضرت سکیٖنہ ناو 6 ریٚتۍ آے سۄے أسیٖرو، 6 ریٚتۍ۔ بابو کر تم۔ جناب زینب قافلے، چھنہٕ گوٚمُت قافلے۔ بایو، یہِ چھَم نہٕ قبرِ پٮ۪ٹھٕ وۄتھان۔ بایو، یہِ چھَم نہٕ قبرِ پٮ۪ٹھ۔ یہِ چھَم نہٕ قبرِ پٮ۪ٹھٕ وۄتھان چانہِ دردے۔ اما بایو، أمِس گوٚو وایہِ لۄکچار۔ چانہِ راوَنو۔ جناب زینبن کیٛاہ ووٚن؟ حضرت بٲیِس ووٚن، أمِس بایہِ ما چھو وۄتھان؟ اما میانہِ بایہِ، بہٕ کیٛاہ چھُس سَمان؟ قبرِ منٛز نیر تام، کۄچھِ پٮ۪ٹھ بیٚہتم، کۄچھِ پٮ۪ٹھ۔ کیٛاہ کیٛاہ پیش آو میانہِ بٲے۔ اما میانہِ بایہِ، مطمئن اوسُکھ دۄہ۔ میانہِ بایہِ صاحبو، میانہِ بایہِ۔ یُتھ نہٕ زینب دِلس لٔگہِ۔ اکھ چون مرگن شامٕچ سفر شامٕچ۔ جناب زینب پننہِ بٲیِس امام حسین قبرِ۔ وۄنۍ آیہِ حضرت عباس قبرِ۔ کیٛاہ ناد لورِ؟ ووٚتھ یتھ آے سایبن۔ قبرِ منٛز نیرکھ نا در دِل۔ بیٚنٮ۪ن ہٕنٛدۍ غم خار۔ زینب شرمدار۔ بیمارن کر شفایہِ کُلی عطا۔ میٲنِس گامس، سارنٕے بیمارن کر شفایہِ کُلی ریاض چھِ دِوان، نہ تُہۍ ؤنۍزیو نہٕ کینٛہہ، یُتُے یوت ؤنِو، سایو بس یہِ ہن ؤنِو۔ زینب أزۍ رول صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديك. الہی عاقبت ایمان کر اَسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق محمد و آل محمد سانٮ۪ن جسمانی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق سید الشہداء علیہ السلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اَسہِ نصیب۔ شفاعت تُہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اَسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور، علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین، ولی امر المسلمین امام خامنہ ای تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات یِم پننہِ جوارس کُن نیٖتکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث یِم پننہِ جوارس کُن نیٖتکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرن ساکن در اعلیٰ علیین۔ خداوندا مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشوٗر۔ قبر تِہنٛز کر پُر نوٗر۔ روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسروٗر۔ بحرمت سورة الفاتحہ التماس۔